زندگی پٮ۪ٹھ چھُنہٕ کانٛہہ بھروسہٕ میانیو عزیٖزو۔ یِم راتس آسان موج مستی منٛز، لٹر مستی منٛز، لونڈٕ جماعت چھِ آسان، نوجوانن ہٕنٛز جماعت چھِ أکِس کمرس منٛز آسان۔ یا تہِ گژھِ گرس منٛز سُہ ماحول آسُن، یا تہِ گژھِ گرس منٛز سُہ طریٖقہٕ آسُن۔ ییٚتہِ چھُ کُنہِ مجلس منٛز کانٛہہ لڑکن ہٕنٛز جماعت چھُ کُنہِ کمرس منٛز بِہِتھ آسان، ییٚلہِ نہٕ کنٹرولٕے اوس۔ بعض اوقاتن منٛز چھِ کورِ تہِ یِوان، تِم چھِ دروازٕ ترٛاوان یَلہٕ، اور اَتہِ چھِ آسان لڑکہٕ تَتھ حالتس منٛز، یَتھ حالتس منٛز نہٕ آسُن گژھِ ہا۔ اَدٕ لڑکس کیٛاہ، بایو چھِ یار بُلٲومٕتۍ، بایو چھِ دوس بُلٲومٕتۍ، تِم دوس چھِ اختیار کٔرمٕتۍ، یِمن دوستن متعلق یہِ وننہٕ آو، اگر تُہۍ یِمن سۭتۍ روٗدوٕے یوت، یہِ چھُ سُہ کھاروان، ییٚمہِ پٮ۪ٹھ تۄہہِ تٮ۪مبرِ یِن تہٕ تِم کتھ بیٚہن؟ یا تہِ گژھن دوس آسٕنۍ رٕتۍ، ییٚمِس رٕتۍ دوس آسان، تیٚلہِ سُہ بانگہِ وِزٮ۪ن ٹٮ۪نٹس منٛز بیٚہہِ ہا نہٕ کینٛہہ۔ ییٚمِس رٕتۍ دوس آسان، تیٚلہِ سُہ نِکاحن منٛز بے نمٲزۍ روزِ ہا نہٕ کینٛہہ۔ ییٚمِس رٕتۍ دوس آسان، تیٚلہِ سُہ نِکاحن منٛز باقین تہِ ونہِ ہا، تان کٔرِو یہِ معاملہٕ بنٛد، تِکیازِ مؤذنن ووٚن، حی علی الصلاۃ، حی علی الفلاح۔ گوٚو ییٚمہِ ساتہٕ کوٗر واپس آیہِ، اللہ تعالیٰ کٔرِن رحم، أسۍ چھِ مسجد منٛز پران یہِ نکاح، اور یتھ مجمس منٛز چھِ زٕ فریق، اکھ چھُ لڑکی ہٕنٛدِ طرفہٕ تہٕ بیٛاکھ چھُ لڑکہٕ سٕنٛدِ طرفہٕ۔ بہتر تہٕ افضل گٔیاو لڑکہٕ گژھِ ہے آسُن مجلس منٛز موجود۔ یہِ اوس مسجد منٛز نکاح، تِکیازِ خطبہ نکاح چھُ بوزُن لڑکس، بیٚیہِ کٔمِس؟ بیٚیہِ کٔمِس؟ بیٚیہِ چھُ کورِ۔ نہ چھُ لڑکے تہٕ نہ چھِ بچی، ممکن چھُ بچی ما آسہِ آواز بوزان۔ وۄنۍ چھُ لڑکہٕ سٕنٛدِس وکیٖلس تھاوُن ہٮ۪س کہِ مولوی صٲب ونان کیٛاہ چھُ۔ امہِ پتن چھِ أمِس وکیٖلس ذمہٕ دٲری، یہِ واتنایہِ یہِ پیغام کٔمِس تام؟ ہاں؟ بہٕ چھُس نہٕ ییٚمِس وکیٖل سٕنٛز کتھ کران کہِ بہٕ چھُس جنرل ونان۔ ییٚمہِ ساتن وکیٖلن وکالت کٔر، نکاح تہِ مۄکلیو۔ ییٚلہِ یہِ گاڑِ چھُنہ کھسان، أمِس چھِ دۄنوَے اَتھٕ آسان آوٕرۍ۔ یتھ اتھس منٛز اکھ لفاف، یتھ اتھس منٛز بیٛاکھ۔ وکیٖلس یُس مولوی صٲبن درس اوس نا دیُتمُت، یہِ چھُ دپان، گۄڈٕ چھُ یوٗ ٹٔرٕن نیُن مےٚ گرٕ، تِکیازِ مےٚ چھِ یِم دۄنوَے ترٛاوٕنۍ کتہِ؟ یُتھُے یہِ گرِ چھُنہ ترٛاوان، أمِس چھُ سورُے مٔشتٕے گژھان، مےٚ کیٛاہ اوس تٔمِس وَنُن، ییٚمِس بہٕ کیٛاہ اوسُس، ییٚمِس بہٕ وکیٖل اوسُس۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: فانكحوا ما طاب لكم من النساء. وقال جل وعلا في موضع آخر: هن لباس لكم وأنتم لباس لهن. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم انصر الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا أكرم الأكرمين. آغاز و ابتداہس اندر تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لایق و زیبا، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ از بعد از نمازِ مغرب یتھ مسجد شریفس اندر أکِس خاص مقصدس تحت جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن پننہِ دربارُک قبول۔ حمد و ثنا پتہٕ ٲسِن لا انقطاع درود و سلام محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دینِ اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ اسہِ سارنٕے مسلمانن پٮ۪ٹھ چھُ اللہ تعالیٰ سُنٛد احسان، فضل و کرم کہِ أسۍ چھِ کائناتٕکۍ رۄبن بنٲومٕتۍ گۄڈٕ انسان اور اَمہِ پتہٕ چھُ رۄبن توفیق دیُتمُت کہِ أسۍ چھِ سٲری مسلمان۔ مگر مسلمان بناونہٕ پتہٕ چھُ رۄب سُنٛد بیٛاکھ اکھ عظیٖم احسان کہِ اسہِ چھِ تتھ دعوتس تھپھ، اسہِ چھِ تتھ مشنس تھپھ، یۄس دعوت، یُس مشن یتھ اُمتس تام واتنوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھِ أسۍ زندگی ہُنٛد پرٛٮ۪تھ اکھ معاملہٕ تولان اکھ رۄب سٕنٛز کِتاب پٮ۪ٹھ، بیٚیہِ طریٖقہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ مجلس ہُنٛد بُتھ چھُ واضح۔ یتھ مجلس اندر چھُ اسہِ سُہ سُنت زندٕ کرنہٕ خٲطرٕ پہل کرٕنۍ، ییٚمہِ طریٖقُک حُکم اسہِ اللہ تعالیٰ ہن تہِ کوٚر، بیٚیہِ چھُ امہِ سُنتُک طریٖقہٕ دیُتمُت رسول رحمت صلی اللہ علیہ وسلم۔ سُہ مجلس، سُہ سُنت، سُہ چھُ نکاح۔ یتھ مجمس اندر چھُ اسہِ اکھ نفس کرُن شرعی طور بیٚیِس نفسس حوالہٕ۔ اسلام برونٛٹھ ٲسۍ واریاہو طریٖقو یِم رشتہٕ وغیرہ گژھان، چاہے سُہ اجتماعی نکاح آسہِ ہا، چاہے سُہ بیٚیہِ کُنہِ قٕسمُک نکاح آسہِ ہا، یتھ أسۍ نکاح الاضطباع ونان چھِ۔ مگر یتھ شریعتس اندر اسہِ مسلمانن خٲطرٕ روٗد اکھ نکاح موجود، تتھ چھِ أسۍ ونان، یہِ گوٚو اسلٲمی نکاح۔ اللہ تعالیٰ دِیِن اسہِ نکاحن منٛز اسلام مطابقٕے پکنُک توفیق۔ انسان یُتھُے تہِ یہِ رۄب سٕنٛز کِتاب لاگہِ نا پرٕنۍ، یا ییٚمہِ ساتن سُہ حدیث مبارک پران آسہِ، یِم حدیث آسن بیان کٔرمٕتۍ رسول اللہ صلی اللہ علیہ وسلم، أسۍ گژھو یِم دۄنوَے چیٖز سمجھنٕچ کوٗشِش کرٕنۍ، مگر تِہنٛدِ سمجھن مطابق، یِمو یہِ حقیٖقتس اندر دیٖن اصل پٲٹھۍ سمجھ، تِم چھِ صحابہ کرام رضوان اللہ علیہم اجمعین۔ اولہٕ پٮ۪ٹھ انبیاء پتن چھُ ساروی کھۄتہٕ افضل ترین انسان، سُہ چھُ حضرت ابو بکر صدیق رضی اللہ عنہ۔ ابو بکر صدیقن تہِ کوٚر پننٮ۪ن بچین نکاح رضی اللہ تعالیٰ عنہ۔ یُس طریٖقہٕ ابو بکر صدیق صٲبن نکاح کرنہٕ وِزٮ۪ن اپنوو، اسہِ پٮ۪ٹھ تہِ چھُ لٲزم أسۍ اپناوو سُے طریٖقہٕ۔ تِکیازِ یِم چھِ تِم صحابہ، یِہنٛدیو چشمو دیٖدار کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گوٚو کہِ اسہِ چھُ مسجد منٛز وٕنکیٚنس نکاح، اللہ تعالیٰ کٔرِن یتھ نکاحس کامیٲبی، یِمن دۄن بچن تہِ دِیِن کامیٲبی۔ مگر ییٚمہِ سٹیج پٮ۪ٹھ چھُ یہِ دعوت عام۔ اگر وُنِس تام کوتاہی گٔے، ییٚتہِ یور گژھِ نہٕ گژھٕنۍ۔ اگر وُنِس تام کانٛہہ خلل روٗز، کانٛہہ نُقُص روٗد اَسہِ خانٛدرن منٛز، وۄنۍ کے بعد گژھِ کوٗشِش آسٕنۍ سُہ نُقُص تہٕ خلل چھُ دوٗر کرُن۔ ییٚتہِ کۭتیاہ چھِ یِم سٲنۍ عزیٖز شفیٖق رفیٖق، یِہٕنٛزن ہمشیرن پگاہ نکاح آسہِ، یِمن پانہٕ نکاح آسہِ۔ اگر یِتھی افراد یتھ چندرہامس منٛز شرعی طور نکاح کرن، شرعی طور نکاح کرن، یِتھی افراد، امیُک اثر روزِ نہٕ یپٲرۍ کانہِ ہامسٕے یوتن کینٛہہ، بلکہِ امیُک اثر واتہِ برابر بارہمولہ تام۔ مگر مسلمانس چھِ کوٗشِش کرٕنۍ۔ دپان، ییٚلہِ انسان وتہِ آسہِ نا پکان، یہِ چھُ پرٛانیو ووٚنمُت، دپان، وُچھِتھ گژھِ پکُن۔ کیازِ؟ یہِ کیازِ چھُ اسہِ یہِ وُچھِتھ پکُن؟ یہِ کیازِ چھُ اسہِ آمُت وننہٕ کہِ تُہۍ ٲسۍزیو سنبھلِتھ پکان؟ اگر نہٕ انسان وُچھِتھ پکہِ، تیٚلہِ ہیٚکہِ ٹھوکُر لٔگِتھ، تیٚلہِ ہیٚکہِ ٹھوکُر لٔگِتھ۔ اسہِ مسلمانن پٮ۪ٹھ چھُ لٲزم، أسۍ گژھو سُہ طریٖقہٕ رٹٕنۍ یُس طریٖقہٕ دیُت رسول اللہ صلی اللہ علیہ وسلم۔ یتھ مجمس اندر چھُ اکھ مقصد اسہِ۔ امہِ برونٛٹھ کہِ بہٕ کرٕ وضاحت یہِ نکاح کیٛاہ گوٚو، گۄڈٕ چھُ اسہِ سارنٕے ارادٕ کرُن، اسہِ گوٚژھ اللہ تعالیٰ صحیح بوٗزِتھ، پٔرِتھ تہٕ دٔپِتھ پتہٕ عمل کرنُک توفیق عطا کرُن۔ عمل کروا؟ یہِ میانہِ زیٚوِ منٛز صحیح نیرِ تیُتُے مٲنۍزیو۔ اگر میانہِ زیٚوِ منٛز غلط درٛاو، سُہ چھُنہٕ مانُن، تِکیازِ ییٚمہِ جماعتُک منہجی چھُ، اصوٗل منہج السلفن منٛز چھُ اکھ اصوٗل ذِکر کرنہٕ آمُت، دپان، القول الخطأ مردود وإن كان قائله من أهل الحديث۔ غلط کتھ چھِ غلطٕے، پتہٕ اگر غلط کتھ کرن وول پننِس پانس اہلِ حدیث تہِ ونان آسہِ۔ ییٚتہِ گژھِ بوزن والٮ۪ن یہِ اصوٗل آسُن معلوٗم، اگر ونن وول کوٗتاہ تھزِ کُرسی پٮ۪ٹھ تہِ فٲیِز آسہِ، کتھ أمۍ سٕنٛز رلے قرآن و سُنتس سۭتۍ، یہِ گٔے مانٕنۍ، یہِ گوٚو علی العین والراس۔ اگر أمۍ سٕنٛز کتھ ٹکرے قرآن و سُنتس سۭتۍ، یہِ ٲسۍتن یتھ کُرسی نہٕ، بلکہِ یہِ ٲسۍتن دوٚیمِس پۄہرس پٮ۪ٹھ، أمۍ سٕنٛز کتھ چھِنہٕ أسۍ مانان کینٛہہ۔ اللہ تعالیٰ دِیِن اَسہِ صحیح ماننُکُے توفیٖق۔ یُس یہِ نِکھُک لفظ چھُنہ، یہِ چھُ واریاہ بوٚڑ علاقہٕ مےٚ باسان۔ یہِ علاقہٕ چھُ روٗدمُت اولہِ پٮ۪ٹھَے یِم نِکاح کران، خانٛدر روٗدمٕتۍ کران۔ تہٕ رسمن تہٕ رِواجن کوٗتاہ لول، اُکُن کرٕ بہٕ اَمہِ پتن ذِکر۔ اگر نہٕ ییٚتہِ یتھ علاقس منٛز یہِ سُنت آسہِ ہے یِوان پالنہٕ، تیٚلہِ کتہِ آسہِ ہے یہِ ذُریت وٕنکیٚنس یتھ سماجس اندر موجود تہٕ معاشرس اندر موجود؟ گوٚو، سُنتس پٮ۪ٹھ چھُ عمل گژھان۔ وۄنۍ کۭتۍ چھِ کامیاب، کۭتہن چھُ اللہ تعالیٰ ہن سُہ سکوٗن، سُہ اطمینان عطا کوٚرمُت؟ پرٛٮ۪تھ اکھ خانٛدرٕ وول چھُ زانان پن پانس متعلق۔ صحیح چھا کِنہٕ نہٕ؟ اَسہِ چھِ یتھ مجمس منٛز ضروٗرت نِکاحٕچ کامیٲبی۔ اور یتھ پُرفتن دورس منٛز چھِ نِکاح کٮ۪ن دادٮ۪ن چھُ سنُن۔ یوٚتُتھ دود چھُ، تٔتی چھِ علاج کرنٕچ ضروٗرت۔ اگر نہٕ تۄہہِ علاج کوٚروٕ کینٛہہ، یہِ دود پھٔہلہِ سٲرسٕے جسمس، یہِ جسم گژھِ سورُے ہلاک۔ اگر نہٕ تۄہہِ یتھ پننِس علاقس منٛز یہِ دود ژلراونٕچ کوٗشش کٔرٕو، اگر آز ژورن گرن چھُنہ دود، اللہ بچٲیِن، پگاہ آسہِ 10 گرن، تِکیازِ یہِ دود چھُ دۄہ کھۄتہٕ دۄہ، یہِ چھُ پھٔہلان۔ اتھ چھُ وٕنکیٚنس دادٮ۪ن علاج ژھانڈنٕچ ضروٗرت۔ بہٕ ونہٕ تۄہہِ، نکاحس چھُ یہِ اہمیت، نکاحس چھُ یہِ فضیلت، نکاحس چھُ یہِ فٲیدٕ، یہِ چھُ اَسہِ تنہٕ پٮ۪ٹھ ووتمُت بوزان۔ یِمن دۄن فریقن گژھِ کوٗشش آسٕنۍ، سٲنۍ بچہٕ زٕ گژھان بٹھِ لگٕنۍ، یِم گژھان کامیاب و کامران گژھٕنۍ۔ نکاح چھِ أسۍ عربیس منٛز ونان تعاقد بین رجل و امرأة۔ أکِس مردس کرو عقد۔ عقد کتھ چھِ ونان؟ شاباش۔ عقد چھِ ونان گنٛڈ کرنس۔ عربیس منٛز چھِ ونان ربط الحبل۔ رزٕ گنٛڈ کرنس چھِ ونان عقد کرُن۔ رزِ ٹُکُر أنزِ یورٕ، بیٛاکھ أنزِ یورٕ، یِمن دۄن کٔرزِ گنٛڈ۔ تتھ یی عربیس منٛز وننہٕ، اسہِ کوٚر یِمن دۄن رزِ ٹُکرن پانہٕ ؤنۍ عقد۔ عقدٕ منٛزے چھُ درٛامُت عقیدہ۔ عقدٕ منٛزے چھُ درٛامُت عقیدہ۔ ییٚلہِ ژٕ ربط الحبل ونکھ، یہِ گژھِ نہٕ امہِ پتن ژھٮ۪نٕنۍ، نہ گژھِ یہِ الگ الگ گژھُن۔ گنٛڈ کیُتھ گژھِ مضبوٗط آسُن۔ یِمن سانٮ۪ن بُزرگن آسہِ پتہ، ونٛدس منٛز ٲسۍ سٲنۍ یِم بُزرگ نا برونٛٹھ کالہِ، آز چھُ وۄنۍ سورُے نیٚبرِمٕے۔ برونٛٹھ کالہِ ٲسۍ یِم ونٛدس نا تِم گاسہٕ سۭتۍ پتٕج وُنان، صحیح چھا کِنہٕ نہٕ؟ ییٚمہِ ساتن یِم سورُے پتٕج ٲسۍ بناوان کمرٕ خٲطرٕ، پتہٕ زن ونو أمِس حٲج صٲبس، ہے حٲج صٲب، یِم پتجہِ منٛز کڑہو یہِ گاسہٕ کوٚٹ نٮ۪بر۔ سُہ اوسا مُمکِن کڑُن کِنہٕ نامُمکِن؟ ہاں، سُہ کیٛاہ اوس؟ سُہ اوس نامُمکِن۔ یِتھے پٲٹھۍ چھُ نکاح۔ ییٚلہِ نکاح نفس تہٕ نفس پیش گوٚو اکھ أکِس، یُتھ گژھِ عقد گژھُن، یِم گژھن نہٕ وۄنۍ جُدا گژھٕنۍ کینٛہہ، یِم گژھن نہٕ الگ الگ گژھٕنۍ کینٛہہ۔ مگر حالات کتہِ؟ حالات کوٚت وٲتۍ؟ ییٚتہِ ٲسۍ سعودیہس منٛز ونان، تتہِ چھِ طلاق گژھان زیادٕ۔ مےٚ باسان، وۄنۍ ترٛوو کٔشیٖرِ تِم تہِ پتھٕے طلاق کِس معاملس منٛز۔ تِکیازِ اسہِ تھوو دیٖن، اسہِ تھوو دیٖن ناوُک، عملہِ ہُنٛد تھوو نہٕ دیٖن کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، "وأتزوج النساء"، بہٕ چھُس یِمن مستوٗراتن سۭتۍ پانہٕ تہِ نکاح کران۔ "فمن رغب عن سنتی فلیس منی"، یُس میانہِ امہِ طریٖقہٕ نِش اعراض کرِ، بُتھ پھیرِ، سُہ چھُنہٕ کٲمِل اسلامس پٮ۪ٹھ کینٛہہ، سُہ چھُیی نہٕ سٲنِس طریٖقس پٮ۪ٹھ۔ أکِس اِنسانَس چھُ یوٚتَتھ سمجھنٕچ کوٗشِش کرٕنۍ۔ اگر ژےٚ وننہٕ آے نکاح چھُ سون طریٖقہٕ، مگر یہِ طریٖقہٕ تھوٚو اَسہِ خٲلی تِمن نکاح پٔرِتھ چھِنہ کھٔزٕر بٲگراوان؟ بٲگراوان چھا کِنہٕ نہٕ؟ برونٛٹھ کالہِ ٲسۍ توتہِ یہِ کھٔزٕر ڈبہٕ ہنا تُلان تہٕ بٲگراوان سارنٕے۔ آز چھُ اورَے آسان تِم پاکٮ۪ٹَس منٛز، اکھ اکھ، زٕ زٕ، ترٛےٚ ترٛےٚ۔ مگر تُہۍ ٲسوٕ سَنیمٕتۍ، پاکٹس نیٚبرۍ کِنۍ چھُ لیکھِتھ آسان، "النکاح من سنتی"۔ غلط چھا کِنہٕ صحیح چھُ؟ پاکٹس نیٚبرۍ چھُ لیکھِتھ آسان، "النکاح من سنتی"، مگر سُنت چھُنہٕ اتھ نکاحس منٛز آسان کینٛہہ۔ اسہِ تھوٚو دیٖن بس لبن لیکھِتھ۔ اسہِ تھوٚو دیٖن لبن لیکھِتھ، اسہِ ترٛوو لبن دیٖن الہٕ ووٗنٛت۔ اژھ دُکانس منٛز، تتہِ آسی چار کُل الہٕ ووٗنٛت، امہِ سۭتۍ گژھِ برکت۔ مگر چار کُل چھُنہٕ یہِ پران، أمۍ سٕنٛزِ زیٚوِ منٛز چھُنہٕ زٕہٕنۍ تہِ چار کُل نیران۔ مگر دُکانس منٛز چھُ الہٕ ووٗنٛت، دُکان و مکان کی خیر و برکت کے لیے، کسٹمر نہٕ کٕہٕنۍ۔ چار کُل چھُ الہٕ ووٗنٛت۔ یہِ قرآن ٲس پرنٕچ کِتاب۔ قرآن ونان پانے، دپان، "ورتل القرآن ترتیلا"۔ یِتھے پٲٹھۍ چھُ نکاح۔ اسہِ تہِ حدیث لیکھِتھ لبنٕے یوت، گۄژرنٕے یوت، لفافنٕے یوت، پردنٕے یوت۔ اور یپٲرۍ چھُ بیٛاکھ طوٗفانہ کیٛاہ تامَتھ، دپان، ییٚمِس بٔچی گژھِ امہِ وِزٮ۪ن قرآن آسُن سۭتۍ۔ بہٕ اوسُس نٮ۪ماز پران، شاید اوسوٕ تۄہہِ شبیٖر صٲب ونان کہِ درسگاہن ہٕنٛز اہمیت گژھِ سمجھٕنۍ۔ بچی چھِنہٕ امہِ برونٛٹھ یا بچن چھُنہٕ امہِ برونٛٹھ زٕہٕنۍ تہِ قرآنِ شریٖف مُژروومُت، مگر نکاحس پٮ۪ٹھ چھِ أسۍ أمِس قرآنِ شریٖف دِوان سۭتۍ۔ أڑۍ چھِس قرآنِ شریٖف تٔلۍ کڑان۔ قرآنِ شریٖف تھوٚو اَسہِ گِلافنٕے یوت منٛز، اٹیچِیَن منٛز، مگر کھوٗل نہٕ اَسہِ زانٛہہ۔ یہِ قرآنِ مجیٖد اوسُے ژےٚ تربیت کرنٕچ کِتاب۔ میانیو عزیٖزو، یِمو رسمو نِش بچٲیِو تُہۍ پنُن پان، یِمو خرافاتو نِش بچٲیِو تُہۍ پنُن پان۔ نکاح گوٚو، لڑکس کرو نکاح أکِس کورِ سۭتۍ، مقصد گژھِ آسُن یِم دۄنوَے بٲژ گژھن اکھ أکِس نِش استمتاع کرٕنۍ، سکوٗن حٲصِل کرٕنۍ، اطمینان حٲصِل کرٕنۍ۔ سُہ اطمینان چھا موجود کِنہٕ نہٕ؟ اَسہِ چھِ نکاحن منٛز کامیٲبی ضروٗرت۔ تَلہٕ حظ، کُس ییٚتہِ آسن واریاہ کورِ مٲلۍ، اللہ تعالیٰ کٔرِن تمام کورِ مالٮ۪ن دستگیٖری، گوٚبرٕ مالٮ۪ن تہِ کٔرِن دستگیٖری۔ یِم کورِ مٲلۍ چھِ یَتھ دورس منٛز زبردست فِکر مند۔ دَپان، کیٛاہ پتہ ییٚمِس لڑکس سۭتۍ أسۍ أمِس کورِ نکاح کرو، سُہ کیُتھ نیرِ۔ تِکیٛازِ وۄنۍ درٛایہِ بٕتھِ کنٮ۪تھ چھِ یِم نٮ۪مازٮ۪س پانٛژھ وقت پران۔ یُس نٮ۪مازٮ۪س پانٛژھ وقت پران آسہِ، پتہٕ ونو کورِ مٲلِس، ہے، یہِ ہسا چھُ نٮ۪مازٮ۪س پانٛژھ وقت پران، پننہِ کورِ کر أمِس سۭتۍ نکاح۔ مےٚ باسان، یہِ گژھِ سونٛچنہٕ خٲطرٕ مجبوٗر، لڑکہٕ چھُ جان۔ مگر یہِ خٲلی نٮ۪ماز پرن وولُے یوت، یہِ تہِ چھُنہٕ آز سماجس منٛز کامیاب کینٛہہ۔ اَسہِ چھُ واریاہن معاملاتن منٛز درست کرنٕچ ضروٗرت۔ پنُن پان چھُ شیرنٕچ ضروٗرت اَسہِ۔ اَسہِ چھِ نکاحس منٛز کامیٲبی ضروٗرت۔ ییٚلہِ وُنہِ ستہِ دُہۍ بعد کورِ تہٕ لڑکہٕ سُنٛد رشتے مۄکلیو، وۄنۍ کتہِ کرِ اَسہِ اللہ تعالیٰ ہن کامیاب؟ رۄبِ کائناتن اوس قبل از وقت فرمومُت، فرمووُن، "ومن یطع اللہ ورسولہ"، ییٚمۍ تہِ فرمان بردٲری کٔر اللہ تعالیٰ سٕنٛز، بیٚیہِ کٔرٕن فرمان بردٲری رسول اللہ صلی اللہ علیہ وسلم، فقد فاز فوزا عظیما۔ اللہ تعالیٰ چھُ أمِس فرمان بردار شخصس بٔڑ کامیٲبی عطا کران۔ سُہ نکاح ٲسِن، سُہ خوشی ٲسِن، سُہ غم ٲسِن، سُہ تجارت ٲسِن، سُہ کانٛہہ تہِ زندگی ہُنٛد معاملہٕ ٲسِن، اگر یہِ فرمان بردار روٗد اللہ تعالیٰ تہٕ تٔمۍ سٕنٛدِس رسول سُنٛد علیہ الصلوۃ والسلام، أمِس چھُ اللہ تعالیٰ بٔڑ کامیٲبی عطا کران۔ وۄنۍ کیٛاہ چھُ اَتھ اپوزِٹ؟ شاباش۔ اَتھ کیٛاہ چھُ اپوزِٹ؟ اَتھ چھِ اصوٗلِ فقہ کِس قٲعدس منٛز وَنان مفہوم المخالفہ۔ اَتھ کیٛاہ چھُ اپوزِٹ تیٚلہِ؟ اور رۄبن کوٚر اَمیُک مفہوم المخالفہ تہِ بیان۔ فرمووُن، "ومن یعص اللہ ورسولہ"، ییٚمۍ نافرمٲنی کٔر اللہ تعالیٰ سٕنٛز تہٕ بیٚیہِ تٔمۍ سٕنٛدِس رسول سٕنٛز علیہ الصلوۃ والسلام، فقد ضل ضلالا مبینا، اللہ تعالیٰ چھُ تٔمِس بجہِ تہٕ ننہِ گمرٲہی منٛز ترٛاوان۔ نکاحس منٛز چھُنہٕ کالہٕ دیٖنِ اسلامُک ناو، کالہٕ پٮ۪ٹھ چھُنہٕ کینٛہہ۔ برونٛٹھ کالہِ ٲسۍ سٲنۍ نکاح چلان دۄن دۄہن، اکھ ٲس آسان مٲنٛزِ راتھ، بیٚیہِ کیٛاہ اوس آسان؟ بیٚیہِ اوس آسان ییٚنہِ وول، اوس نا، ییٚمہِ دۄہ سب ٲسۍ دِوان۔ آز واتنوو اَسہِ یِہوٚے نکاح۔ آز چھُ ٹٮ۪نٛٹ وٲلِس پٮ۪وان ہفتہٕ برونٛٹھ ٹٮ۪نٛٹ لاگُن، چھُنہ؟ شمہن پھۄکھ دِنہٕ خٲطرٕ چھُ اکھ دۄہ الگ، کیک ژٹنہٕ خٲطرٕ چھُ بیٛاکھ دۄہ الگ، بیٚیہِ چھُس بہٕ کیٛاہ تامَتھ نوٚوُے بوزان، دَپان کورٮ۪ن چھُ مَس آسان چھَلُن۔ یُس کورِ ہُنٛد مَس، یہِ چھُ پردٕ، یہِ چھِ زیٖنت أمِس کورِ ہٕنٛز۔ اَتھ گژھِ نہٕ بیٛاکھ غٲر محرم وٕچھُن۔ وۄنۍ ییٚلہِ مَس ترٛاونَس تہِ أمۍ کورِ مٲلۍ أمِس پننہِ کورِ ویٖڈیو تُلنوو، پتہٕ وَنہِ یہِ پگاہ، کائنات کہِ رۄبہٕ، مے کورِ کوٚر اوترٕ خانٛدر، یہِ کیٛازِ آیہِ مےٚ واپس؟ رۄب چھُس فرماوان، رۄب اوسُس فرماوان، ژے کالہٕ تہِ اوسُکھ میونُے بنٛدٕ، ژے اوترٕ تہِ اوسُکھ میونُے بنٛدٕ۔ اگر بہٕ ژےٚ اوترٕ تہِ مشروتھس، اگر بہٕ ژےٚ راتھ تہِ مشروتھس، از دۄہس تہِ مشروتھس، وۄنۍ ووتُے کورِ رۄخصتی ہُنٛد وقت، اتُتھ چھُکھ ونان رۄبس، رۄبا، میٲنۍ کوٗر کٔرزٮ۪ن آباد، میٲنۍ کوٗر کٔرزٮ۪ن بجا۔ بجا چھِ ابتدا پٮ۪ٹھ گژھان، بجا چھِنہٕ منٛزے گژھان کینٛہہ۔ ژٕ کر نکاح دیٖن زان نکاح کہِ شروع پٮ۪ٹھ۔ ژٕ تھٲیزِ دیٖنِ اسلامُک خیال، رسوٗلِ رحمتن ہٕنٛدِ فرمانُک خیال علیہ الصلوۃ والسلام، ژٕ چھُکھ کامیاب۔ پرٛٮ۪تھ کُنہِ چیٖزس کٔر وضاحت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ چھُ دۄہ گنٛڈنُک مسلہٕ۔ دۄن خاندانن چھُ پانہٕ ؤنۍ جوڑان، جوڑن وٲلِس کیٛاہ چھِ ونان؟ ہاں؟ ہے، تُہۍ ہے چھِو کھوژان ہی، سُہ تہِ حض چھُ اللہ تعالیٰ سٕنٛزٕے مخلوٗق۔ ہاں؟ مٔنٛزِم یور۔ مٔنٛزِم یارٕژ کرٕنۍ، دۄن خاندانن یِمن بچن نکاح دیُن کرنٲیِتھ، یہِ چھُ واریاہ اصل۔ مگر اتھ چھُ شرط، ییٚلہِ مٔنٛزِم یٲرِس تہِ آسہِ سُہ طریٖقہٕ، یُس طریٖقہٕ ہوو رسول اللہ صلی اللہ علیہ وسلم۔ یُس مٔنٛزِم یور رشتہٕ جوڑٕ پانہٕ ؤنۍ، دۄن فریٖقن رلایہِ پانہٕ ؤنۍ، مگر نٮ۪مازا نہٕ، روزدٔری نہٕ، أمِس نہٕ عبادتن تھپھ، یہِ سمجھان کائنات کِس رۄبس وحدہ لا شریٖک تہِ، مگر یہِ چھُ سمجھان کائنات کِس رۄبس ورٲے ہیٚکہِ نعوذ باللہ بیٛاکھ تہِ مددگار ٲسِتھ۔ اگر یہِ دۄن خاندانن رلایہِ، تِم گژھن آباد کِنہٕ تِم گژھن واپسٕے؟ یہِ چھُ واپس۔ اوے گژھِوٕ تۄہہِ یاد آسُن، فرمو رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ کورِ مالٮ۪ن خٲطرٕ خاص، یور گژھوُن کٔرۍزیو عمل انشاءاللہ۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، اگر کٲنٛسہِ کورِ مٲلِس یی نا نِکہُک پیغام، کٔمۍ سٕنٛدِ خٲطرٕ؟ کورِ ہٕنٛدِ خٲطرٕ۔ تیٖتِس کالس چھُنہٕ بیٚیِس اتھ گرس منٛز اژُن جٲیز کینٛہہ کورِ مانٛگہِ، ییٖتِس کالس نہٕ گۄڈنِکِس میلہِ جواب ہاں یا نہ۔ وٕچھتو تُہۍ وۄنۍ پننٮ۪ن گرن ہٕنٛز حالت۔ کورِ مٲلِس چھُ ونان، ہے، ژےٚ بٔچی ٲسٕے حٲج صٲب، کریاوتھسا نکاح، کوٚرتھسا؟ اہن حض مولوی صٲب، کتھ حض چھِ چلان پانٛژن ٲٹھن جاین۔ کٔژن؟ أمِس کورِ مٲلِس چھُ باسان یہِ فخرٕ ہیوٗ، میانہِ کورِ چھِ ٲٹھن جاین کتھ چلان۔ شریعت ونان اکہِ وقتہٕ گژھِ کتھ چلٕنۍ کورِ أکسٕے جایہِ، ییٚلہِ نہٕ دیٖنٕے پَے اوس، ییٚلہِ نہٕ اَسہِ دیٖن پَیی اوس۔ ییٚلہِ وۄنۍ نکاح کہِ شروع پٮ۪ٹھے ژےٚ غلطٕے گوٚیی، اَمہِ پتن کَمہِ زبٲنۍ وَنکھ ژٕ کائنات کِس رۄبس، رۄبا، میٲنۍ کوٗر کرُن بجا، میٲنۍ کوٗر کرُن آباد؟ یہِ صُبحٲے یُس یہِ مؤذن چھُنا وَنان بانگہِ منٛز علاوٕ زٕ لفظ، ؤنۍتو کیٛاہ؟ الصلاة خیر من النوم۔ نماز چھِ نِندٕر کرنہٕ کھۄتہٕ بہتر۔ یہِ چھُ تٔمِس آلو یُس شۄنٛگِتھ آسہِ۔ یہِ چھُ تٔمِس آلو یُس شۄنٛگِتھ آسہِ۔ یُس وُنہِ ہُشارٕے آسہِ، تتھ مجلس منٛز، تتھ محفل منٛز، یتھ منٛز نہٕ اللہ تعالیٰ سٕنٛز رحمت آسہِ کینٛہہ۔ اور یپٲرۍ چھُ بیٛاکھ وبال تہٕ طوٗفان، سٲنۍ رشتہٕ چھِ آسان لایِو آز۔ کُس چھُ تۄہہِ منٛز سُہ بے غیرت بوے یُس پننہِ ہمشیر سٕنٛز زیٖنت سوشل میڈیاہس پٮ۪ٹھ اننہٕ خٲطرٕ پانہٕ تیار آسہِ؟ یِم اَتھٕ تہٕ بُتھ، اَتھ پٮ۪ٹھ چھُ اہلِ علمن اختلاف، یہِ ہیٚکہِ مستوٗرات یَلہٕ تھٲیِتھ۔ مگر یَتھ پُرفتن دورس منٛز دیُت اہلِ علمو فتویٰ، دوٚپُکھ، یِم زٕ چیٖز تہِ گژھن آسٕنۍ بنٛد۔ وۄنۍ ییٚلہِ سانہِ کورِ تہٕ سانہِ ہمشیرس یہِ پنُن لباس پیوٚو کھالُن کھۄنوَٹن تام، یپٲرۍ چھُ سوشل میڈیا، یہِ چھُ چلان۔ کمنٹری کرن وول چھُنہٕ ہمساے آسان کینٛہہ، کمنٹری کرن وول چھُ أمِس بوے آسان۔ یہِ چھِ بے غیرتی ہٕنٛز علامت۔ یہِ چھِ بے غیرتی ہٕنٛز علامت۔ أسۍ کیٛازِ چھِ ونان وکیٖل تہٕ گواہ یِم ٲسۍ توکھ تھاوان محرمنٕے منٛز، غٲر محرمن منٛز نہٕ کینٛہہ؟ تِکیٛازِ غٲر محرمس چھُنہ أمِس نِش اَژُن۔ ییٚلہِ ژٕ کورِ وَنکھ نا کورِ ہٕنٛز کامیٲبی، تیٚلہِ گژھِ مول أمِس کورِ بِہُن پانے ؤلی۔ یِتھ پٲٹھۍ فاطمۃ الزہرا، سٲری پٔرِو رضی اللہ تعالی عنہا، أمۍ سُنٛد نکاح کوٚرُکھ حضرت علی ابن ابی طالب رضی اللہ تعالی عنہ سۭتۍ۔ اگر بہٕ تۄہہِ پرٛژھٕ، حضرت فاطمۃ الزہراہس کتہِ گوٚو ابو بکر صدیق؟ ہے گوٚبرا، چون نکاح چھُ گژھان حضرت علی صٲبس سۭتۍ۔ فاطمۃ الزہراہس اگر پرٛژھ کٲنٛسہِ، سُہ اوس تٔمۍ سُنٛد بابہٕ صٲب۔ بابہٕ صٲب ما ٲس عام شخصیت، بابہٕ صٲب اوس محمد رسول اللہ۔ یتھ دورس منٛز ون کورِ مٲلِس، ہے مجلس منٛز بیٚہہ سا، ژٕ کیازِ چھُکھ نٮ۪بر نٮ۪بر بیٚہوان؟ دپان، مولوی صٲب، بہٕ حض چھُس منٛدچھان۔ رحمت چھِ مجلس منٛز، برکت چھِ مجلس منٛز۔ دینی مجلس منٛز چھُ کورِ مول ونان، بہٕ چھُس منٛدچھان، مگر یِہوٚے مول چھُ نیٚبرۍ کِنۍ مستوٗراتن منٛز نژان آسان۔ ییٖتِس کالس نہٕ أسۍ تدارک کرنٕچ کوٗشش کرو، ییٖتِس کالس نہٕ أسۍ اصلاح کرنٕچ کوٗشش کرو، تیٖتِس کالس ہایہِ نہٕ اَسہِ اسلٲمی تہٕ دینی بہار حضرت اللہ جل شانہ جل ذکرہ۔ عمل کٔرِو تُہۍ، البتہ تیار روٗزِو، پامہٕ چھُ بوزنہِ، چھُنہ بوزنہِ؟ پامہٕ چھُ بوزنہِ، اَمہِ خٲطرٕ چھُ تیار روزُن۔ اور بیٚیہِ گژھِ نہٕ مُسلمان کھوژُن، پامہٕ دِن نہٕ وۄپر کینٛہہ۔ یِم ژےٚ پامہٕ دِنَے، تِم آسنَے ژےٚ، ہاں، تِم آسنَے پنٕنۍ۔ تِکیٛازِ دیٖنَس یوٗتاہ نۄقصان پنٛنیو واتنوو، تیوٗت واتنوو نہٕ وۄپراو کینٛہہ۔ یِم اَپارِ چھِنہ بِہِتھ، تِہُنٛد چھُ اَسہِ پَے کہِ یِم چھِنہٕ دیٖنَس وفا کَرَن وٲلۍ کینٛہہ۔ مگر یِم سانٮ۪ن صفن منٛز بِہِتھ چھِ، اور اَمہِ پتہٕ چھِ سۄ حرکت کران، ییٚمہِ حرکت سۭتۍ سٲنِس سٲرسٕے اسلامس چھُ نۄقصان واتان۔ ہمساے ؤنہِ ژےٚ، ژےٚ اوسُے حض کورِ خانٛدر، ژےٚ اوسُے بچس خانٛدر، اتہِ نے خانٛدر اوس نہٕ باسٲنی، نعوذ باللہ، اتہِ اوس باسان زن مردٕ موٚمُت راتس۔ برداشت کٔرِتھ، برداشت کٔرِتھ۔ سوشل میڈیا سۭتۍ چھِو تُہۍ تقریباً سٲری علماء چھِو تُہۍ سوشل میڈیاہس پٮ۪ٹھ وٕچھان۔ مےٚ چھُ اوترٕ کُس تامَتھ وَنان، دوٚپُن، ژےٚ مُتعلق حض اوس، سُہ چھُ پانہٕ پَران نیٚبرٕ لکھنو، اللہ تعالیٰ کٔرِنَس حفاظت۔ سُے چھُ مےٚ اطلاع دِوان، دوٚپُن، مےٚ نہ حض گوٚو نہٕ برداشت، کٔمۍ تامَتھ اوس ژےٚ مُتعلق لیوٚکھمُت واریاہ کینٛہہ بُرٕ بَلہٕ، تٔمۍ حض اوس واریاہ کینٛہہ لیٚکھٕ لیٚچھمَژ وغیرہ۔ دوٚپنَس، مےٚ چھُ اَکھ چیٖز عادت، بہٕ چھُس نہٕ کمنٹ پَران کینٛہہ، بہٕ چھُس نہٕ کمنٹ پَران کینٛہہ۔ اور یہِ چھُ مےٚ اَمہِ چیٖزُک سکریٖن شاٹ سوزان۔ اگر بہٕ أتھۍ تحت یِمہٕ، تیٚلہِ چھُنہٕ گرِ نٮ۪بر نیرُن۔ اور یہِ چھُ سُہ مِشن تہٕ دعوت، یَتھ منٛز اگر مےٚ کانٛہہ لقب یی نہ دِنہٕ، کٲنٛسہِ مولوی صٲبس کانٛہہ لقب یی دِنہٕ، ییٚتہِ بخشُکھ نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ووٚن نہٕ کٲنٛسہِ یہِ چھُ جادوٗگر، مگر پیغمبر کریم صلی اللہ علیہ وسلم فرمووُکھ، یہِ کیٛاہ چھُ؟ یہِ چھُ جادوٗگر۔ مےٚ ووٚن نہٕ کٲنٛسہِ یہِ چھُ رِشتہٕ ژَٹَن وول۔ رسول رحمتن ووٚنُکھ علیہ الصلوۃ والسلام، یہِ چھُ رِشتہٕ ژَٹَن وول پیغمبر۔ یہوٗدیو ووٚن نا پننٮ۪ن حوارین، پننٮ۪ن سٲتھین، یُس شخص مدینہ یِنہٕ وول چھُ، أمِس برونٛٹھ کُن گژھنٕچ چھُنہٕ ضروٗرت کینٛہہ، لہذا پننٮ۪ن گرن منٛز روٗزِو۔ یہِ نہ حض چھُنہٕ نعوذ باللہ اصل انسان کینٛہہ، یہِ حض چھُ کذاب، یہِ حض چھُ ساحر، یہِ حض چھُ رِشتہٕ ژَٹان۔ مگر عبداللہ بن سلامٕے یوتن درٛاو یہوٗدیو منٛز۔ عبداللہ بن سلامٕے یوتن درٛاو رضی اللہ تعالیٰ عنہ، یہِ اوس یہوٗدۍ۔ مگر رۄبس اوسُس ہدایت کرُن، ییٚمِس رۄب ہدایت کرِ، تٔمِس کرِ نہٕ گمراہ۔ ییٚلہِ عبداللہ بن سلام درٛاو، تشریف اوٚن رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِچ کتھ یۄس مدیٖنہ چہِ سرزمیٖن منٛز بیان کٔرٕکھ، فرمووُکھ، یا ایھا الناس، اے دُنیاہس اندر روزن والیو، اتُتھ ووٚنُکھ تمام لوٗکن، یہوٗدۍ، نصارا، منافقین، تمامن ووٚنُکھ، فرمووُکھ، یا ایھا الناس، افشوا السلام، اکھ أکِس ٲسۍزیو سلام، سلام کٔرۍزیو عام، گرٕ اژکھ سلام کٔرۍزِ، رشتہٕ دارس سمکھکھ سلام، دوستس سلام۔ واطعموا الطعام، بیٚیہِ ٲسۍزیوکھ لُکھ کھیٛاناوان۔ بوزان کُس؟ بوزان چھُ عبداللہ بن سلام رضی اللہ عنہ۔ یہِ اوس یہوٗدۍ۔ أمِس اوس پننیو زِٹھیو ووٚنمُت، نزدیٖک گٔژھۍزٮ۪ن کینٛہہ، یہِ چھُے نہٕ اصل انسان، نعوذ باللہ کینٛہہ۔ یِتھ پٲٹھۍ آز کل تہِ چھُ وننہٕ یِوان، پھلٲنۍ سُنٛد واز گژھِ نہٕ بوزُن کینٛہہ، تِکیٛازِ سُہ چھُنہٕ دروٗدٕے پران۔ پھلٲنۍ مسجد منٛز گژھِ نہٕ گژھُن کینٛہہ، تِکیٛازِ تِم چھِنہٕ ذِکرٕے کران۔ انسان گژھِ پانہٕ محقق آسُن، تحقیق کرن وول آسُن۔ اگر نہٕ دروٗد آسن پرنہٕ یِوان، اگر نہٕ ذِکر آسہِ کرنہٕ یِوان، تیٚلہِ اگر تُہۍ ؤنِو تہِ أسۍ یِمو نہٕ اور کینٛہہ، سُہ چھُ جٲیز، سُہ چھُ مُنٲسِب۔ ییٚلہِ عبداللہ بن سلامن بوٗز، واطعموا الطعام، لُکھ کھیٛانٲوُکھ، ترٛیٚیِم فرمون، وصلوا الارحام، رشتہٕ ٲسۍزیو پانہٕ ؤنۍ واٹان۔ یہوٗدیو کیٛاہ وَنیٛاو؟ یہِ شخص چھُ رِشتہٕ ژٹان۔ وصلوا باللیل والناس نیام، بیٚیہِ گژھن لُکھ تَمہِ وِزٮ۪ن پرٕنۍ نٮ۪ماز ییٚلہِ لُکھ آسن شۄنٛگِتھ۔ وۄنۍ کیٛاہ دی اللہ تعالیٰ؟ دوٚپُن، تدخلوا الجنۃ بسلام، لُکھ گژھن سلامتی سان جنتس اندر دٲخل۔ عبدہ بن سلام چھُ فرماوان رضی اللہ عنہ، دوٚپُن، یُتھُے مےٚ رویہِ مُبارکس کُن نظرِ یٲژن پیٚیہِ رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُ پننیو زٕٹھیو بٔرمٕتۍ کَن، یہِ چھُ یِتھ پٲٹھۍ، یہِ چھُ یِتھ پٲٹھۍ، یہِ چھُ یِتھ پٲٹھۍ۔ دوٚپُن، یُتھُے مےٚ رویہِ مُبارکس کُن نظرِ یٲژن پیٚیہِ، میٲنۍ دِلن ووٚن، یُتھ رویہِ مُبارک ہیٚکہِ نہٕ اَپُز یور ٲسِتھ کینٛہہ۔ یُتھُے مےٚ کلامِ مُبارک بوٗز، مےٚ چھُ دِل پنُن ونان، یہِ دہانِ مُبارک ہیٚکہِ نہٕ رِشتہٕ ژٹنٲیِتھ کینٛہہ۔ مُسلمانس چھِ آز تربیت ضروٗرت، نتہٕ گٔے أسۍ تمام چیٖزن منٛز دٲخل، یِم تُہۍ سٲنۍ عزیٖز و شفیٖق، یِم سانہِ ماجہِ کورِ، یِمن چھِ پہل کرنٕچ کوٗشِش کرٕنۍ، یِمن چھِ محنت کرنٕچ کوٗشِش کرٕنۍ۔ اگر چانہِ ذٔریعہٕ أکِس اللہ تعالیٰ ہدایت کرِ، أکِس اللہ تعالیٰ ہدایت کرِ، یہِ چھِ چانہِ دُنیا خٲطرٕ تہِ کٲفی، ٲخرت خٲطرٕ تہِ کٲفی۔ مگر مُسلمانس چھُ عمل کرٕنۍ۔ ییٚتہِ وَنہِ کانٛہہ، مولوی صٲب، اَتھ حض لگہِ وُنہِ قیامتس تام، لٔگِن۔ اَتھ حض لگہِ مولوی صٲب واریاہ ٹایم، لٔگِن ٹایم، مگر شروع کرو۔ کروا؟ نکاح کروا آسٲنی سان؟ نبی صلی اللہ علیہ وسلم فرمو، خیر النکاح ایسرہ، خٲر وول نکاح چھُ سُے یتھ منٛز خرچی کم آسہِ۔ أمِس چھِ زِندٕ مثال ونو۔ میٲنِس أکِس عزیٖزس اوس نکاح، تِمو گٔنٛڈۍ دۄہ تہِ، مگر تِمو تھٲے منٛزٕ 2 ؤری۔ کٔژ ؤری؟ 2 ؤری۔ ییٚلہِ أمِس دوٚپُکھ، ہے، 2 ؤری کیٛازِ؟ یوٗتاہ ٹایما دۄہ گنٛڈٕنۍ 2027 منٛز؟ دوٚپُن، اَسہِ حض لگن 2 ؤری تیٲری کرنس۔ یوٗت چھُ بوٚڑ قبیٖل، تِمن چھُ دِلہِ پرٛژھُن، تِمن چھُ نیٚبرِمٮ۪ن مُلکن منٛز مہمانن پرٛژھُن۔ اَسہِ حض لگن 2 ؤری تیٲری کرنس۔ یہِ کوٗتاہ بوٚڑ خانٛدر آسہِ؟ کوٗتاہ بوٚڑ خانٛدر آسہِ؟ مگر یِہوٚے سون عزیٖز، ییٚمِس یہِ 2 ؤری منٛزٕ تھٲیِکھ نِکاحس، یہِ ژاو مسجد منٛز، خطبہ نکاح چھُ چلان۔ خطبہ نکاح چھُ چلان۔ یہِ چھُ پننِس دوستس آمُت سۭتۍ۔ ییٚلہِ أمۍ خطبہ نکاح بوٗز کہِ نکاحس منٛز گژھِ نہٕ انسان تاخیر کرُن، لیٹ کرُن کینٛہہ، بیٚیہِ گژھِ سادگی سانٕے پکُن، تٔتھۍ منٛز چھِ کامیٲبی۔ تِکیازِ اتھ نکاح مجلس منٛز ییٚمِس کورِ نکاح اوس، سُہ چھُ مےٚ سٹوڈنٹ۔ تٔمۍ کوٚر گۄڈے اعلان مسجد ہٕنٛدِس دوٚیمِس پورس پٮ۪ٹھ، دوٚپُن، میٲنِس نکاحس پٮ۪ٹھ گژھِ نہٕ کانٛہہ تہِ فوٹوگرافی گژھٕنۍ کینٛہہ۔ پتہٕ ونیٛاو سُہ بٲیِس، مےٚ تھٲیزِ لایِو ژٕ سوشل میڈیاہس پٮ۪ٹھ۔ پتہٕ وٕچھے شامس بوے، میانہِ بیٚنہِ وٕچھنس منٛز کۭتیو لوٗکو کوٚر کردار پنُن پیش۔ نہ، یُتھ گوٚو یہِ مُتٲثر اتھ مجلس منٛز، ییٚمِس 2 ؤری منٛز ٲسۍ نکاحس، 2 ؤری منٛز، ترٛیٚیہِ رٮ۪تۍ بعد آو یہِ، دوٚپُن، مولوی صٲب، مےٚ حض کوٚر رۄخصتی تہِ، مےٚ کوٚر نکاح وکاح سورُے سادگی سان۔ وۄنۍ کوٚرا یہِ کامیاب رۄبن کِنہٕ ناکام؟ لہذا یِم مجالس یِم تُہۍ مساجدن منٛز چھِو قٲیِم کران، یہِ چھُ نور علی نور۔ مگر کوٗشِش چھِ اَسہِ کرٕنۍ، نکاح پنٕنۍ بناوو درست انشاءاللہ، تاکہِ یِمن دۄن بچن گژھِ نہٕ زیادتی گژھٕنۍ، زیادتی گژھِ نہٕ کینٛہہ۔ رۄب فرماوان، ان تنصروا اللہ ینصرکم، اگر تُہۍ رۄبس مدد کٔرِو، رۄب کَرِوٕ تۄہہِ مدد۔ کروا؟ رۄبس کروا مدد؟ رۄبس چھا سانہِ مدتٕچ ضروٗرت؟ رۄبس مدد کرُن گوٚو، یہِ رۄبن فرموو، تہِ چھُ زندگی منٛز اپناوُن۔ اپناوا؟ وۄنۍ چھُ امیُک مفہوم المخالفہ، یُس رۄبس مدد کرِ، تٔمِس کرِ رۄب مدد، یُس نہٕ رۄبس مدد کرِ کِہیٖنۍ، اتھ کیٛاہ چھُ تیٚلہِ اپوزِٹ؟ تٔمِس کرِ نہٕ اللہ تعالیٰ تہِ مدد کینٛہہ۔ یہِ چھُ کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن خصوٗصی طور میٲنۍ استدعا۔ متہٕ ٲسۍتوکھ یِم کورِ، راتس چھِو تُہۍ آسان گٮ۪وَن وانن منٛز بِہِتھ، راتس چھِ آسان لڑکہٕ، وۄنۍ ژاو یہِ مرض، یہِ چھُ سانٮ۪ن یِمن عزیٖزن منٛز ژامُت۔ لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ آسان نژان، لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ آسان نژان، تماشہٕ وٕچھن وٲلۍ چھِ سٲری آسان غٲر محرمٕے۔ منٛزٕ چھُ یہِ نژان نژان یہِ سون عزیٖز مستوٗراتن پٮ۪ٹھ تہِ پٮ۪وان۔ انا للہ و انا الیہ۔ بہٕ وَنہٕ ہا تۄہی، پَتہٕ چھا أمِس کورِ مٲلِس تہٕ گوٚبُر مٲلِس حق پگاہ وَنُن، رۄبا، میٛٲنۍ کوٗر کٔرزٮ۪ن بجا؟ ییٚلہِ ژٕ مُسلمان آسکھ، ژےٚ چھُے رۄب فرماوان، اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ یہِ گوٚو نہٕ، ییٚلہِ ژٕ مَرکھ، تیٚلہِ گژھکھ ژٕ مُسلمان آسُن۔ اَمیُک معنی چھُ مُفسرین کرامو بیان کوٚرمُت، ییٖتِس کالس ژٕ زِندٕ چھُکھ، تیٖتِس کالس روٗزِ فرما بردار رۄب سُنٛد، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اتھ تہِ چھُ لُکھ وُنہِ وٕچھان آسان۔ صُبحٲے یُتھُے وۄنۍ مؤذن کرِ الصلاة خیر من النوم، یِم چھِ تَمے ساتن بستر شیران۔ یِم چھِ تَمے ساتن بستر آسان شیران۔ اور المیہ چھُ یہِ، کٲنٛسہِ چھُنہٕ، کٲنٛسہِ گرٕ وٲلِس نہٕ، کٲنٛسہِ مُسلمانس چھُنہٕ احساس گژھان۔ فجر نمازِ منٛزے مولوی صٲب چھُ سوٗرٕ پران، میانہِ امہِ گٮ۪ونٕچ آواز چھِ مسجد منٛز دٲخل گژھان۔ خبر أمِس مولوی صٲبس ما گژھِ سوٗرٕ ما گژھِ غلط، أمِس بخشا کائناتُک رب۔ یُس سوٗرٕ تمامن زیٚوِ پٮ۪ٹھ آسان چھُ، القارعة ما القارعة۔ امام صٲبس چھُنہٕ یقیٖنٕے مےٚ کیٛاہ گژھِ سورہ قارعس منٛز تہِ غلطی، مگر یان أمِس گٮ۪ونٕچ آواز کنن گٔے، قارعہ تہِ گوٚو مٔشِتھ۔ اتھ کُس چھُ مُجرم؟ مُجرم چھُ سُے ییٚمۍ راتس اوس تھوٚومُت یہِ وان وہرٲیِتھ، اور امہِ پتن یُتھُے أمسٕے، اللہ تعالیٰ کٔرِن تمام کورِ مالٮ۪ن دستگیٖری، کورٮ۪ن کٔرِن آباد، گوٚبرن تہِ کٔرِن آباد۔ یُتھُے کورِ مٲلِس کوٗر پنٕنۍ واپس چھِ یِوان، یہِ چھِ امہِ ساتن دپان، وۄنۍ زٔمیٖنس دۄب گژھِ ہا، بہٕ وسہٕ ہا۔ تہٕ اتھ چھِ یِم زن یِم کٲشِرۍ یِم نعت وغیرہ، مےٚ چھِنہٕ یِم تگان کینٛہہ۔ اتھ چھِ یِم ونان سُہ تیٚلہِ پیٚیی ژٮ۪تس گرٛیٚکہِ وِزِ، یہِ چھُ برابر تی، یہِ چھُ برابر تی۔ أسۍ چھِ سنبھلان، مگر دب چھُ آسان لوٚت۔ مولوی صٲبن چھُ آسان زٮ۪و تہٕ زبان تھکرٲومٕژ، پنُن پان آسان تھکرومُت، نکاح گژھِ یِمو وتو کامیاب، مگر کِہیٖنۍ چھُنہٕ کران، کٕہٕنۍ چھُنہٕ عملاونٕچ کوٗشِش کران۔ لہذا یِمن بچن ہٕنٛز کامیٲبی خٲطرٕ کرو دُعا، اللہ تعالیٰ کٔرِنۍ یِمن بچن کامیٲبی، کامرٲنی۔ رۄب تھٲیِن تۄہہِ تہِ صحت و عافیتس منٛز۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، ییٚمِس بچس وُنہِ نکاح کرنٕے چھُ، یہِ چھُ تٔمِس۔ فرماوان، اذا تزوج العبد فقد استكمل نصف الدين۔ ییٚلہِ بندٕ نکاح چھُ کران، أمۍ سُنٛد نصف دیٖن چھُ مُکمل گژھان۔ کوٗتاہ؟ نصف دیٖن چھُ مُکمل گژھان۔ ییٚتہِ چھِ واریاہ تِم سٲنۍ عزیٖز، واللہ، دَپان، مولوی صٲب، أسۍ حظ ژٔلی گرِ۔ کیٛاہ دٔلیٖل گوٚبرا، ژوٚلُکھ کیٛازِ؟ دَپان، تَتہِ حظ چھُ آز خانٛدر اَسہِ۔ مےٚ حظ کَرے واریاہ کوٗشِش مول سَمجھاونَس، موج سَمجھاونَس، رِشتہٕ دار سَمجھاونَس، مگر تِمو نہٕ حظ سَمُجھ نہٕ، وۄنۍ حظ درٛاوُس بٕے گرِ۔ وۄنۍ اگر یہِ گرِ درٛاو، یہِ چھُ پنُن ایٖمان بچاونہٕ خٲطرٕ گرِ درٛامُت۔ أمۍ کوٚرا صحیح کِنہٕ غلط؟ أمۍ کوٚر اتھ دۄہس صحیح۔ أمۍ کوٚر اتھ دۄہس صحیح۔ ییٚمۍ بچن پننِس مٲلِس ووٚن، یہِ وتھ چھے غلط یۄس ژٕ اختیار کران چھُکھ، یہِ وتھ چھے صحیح یتھ مۄہر ترٲو محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُنہٕ أسۍ ماننہٕ خٲطرٕ تیار۔ تِکیازِ رسمو تہٕ رٮ۪واجو چھِ أسۍ پرٛٮ۪تھ طرفہٕ ؤلمٕتۍ۔ اللہ تعالیٰ کٔرِنۍ یَتھ سٲرسٕے مجمس آباد، تۄہہِ تھٲیِن سلامت رب کائنات۔ نکاح پرنہٕ سۭتۍ چھُ نصف دیٖن مُکمل کران پروردگار، نصف دیٖن مُکمل۔ وۄنۍ کوٗتاہ بچاو؟ وۄنۍ کوٗتاہ بچاو؟ فلیتق اللہ فی نصف الباقی۔ باقیس دیٖنس منٛز کھوژزیو حضرت اللہ جل شانہ۔ زندگی پٮ۪ٹھ چھُنہٕ کانٛہہ بھروسہٕ، زندگی پٮ۪ٹھ چھُنہٕ کانٛہہ بھروسہٕ میانیو عزیٖزو۔ یِم راتس آسان موج مستی منٛز، لٹر مستی منٛز، لونڈٕ جماعت چھِ آسان، نوجوانن ہٕنٛز جماعت چھِ أکِس کمرس منٛز آسان۔ یا تہِ گژھِ گرس منٛز سُہ ماحول آسُن، یا تہِ گژھِ گرس منٛز سُہ طریٖقہٕ آسُن۔ ییٚتہِ چھُ کُنہِ مجلس منٛز کانٛہہ لڑکن ہٕنٛز جماعت چھُ کُنہِ کمرس منٛز بِہِتھ آسان، ییٚلہِ نہٕ کنٹرولٕے اوس۔ بعض اوقاتن منٛز چھِ کورِ تہِ یِوان، تِم چھِ دروازٕ ترٛاوان یَلہٕ۔ اور اتہِ چھِ آسان لڑکہٕ تتھ حالتس منٛز، یتھ حالتس منٛز نہٕ آسُن گژھِ ہا۔ ادٕ لڑکس کیٛاہ، بایو چھِ یار بُلٲومٕتۍ، بایو چھِ دوس بُلٲومٕتۍ، تِم دوس چھِ اختیار کٔرمٕتۍ، یِمن دوستن متعلق یہِ وننہٕ آو، اگر تُہۍ یِمن سۭتۍ روٗدوٕ یوت، یہِ چھُ سُہ کھاروان، ییٚمہِ پٮ۪ٹھ تۄہہِ تٮ۪مبرِ یِن تہٕ تِم کتھ بیٚہن؟ یا تہِ گژھن دوس آسٕنۍ رٕتۍ، ییٚمِس رٕتۍ دوس آسان، تیٚلہِ سُہ بانگہِ وِزٮ۪ن ٹٮ۪نٹس منٛز بیٚہہِ ہا نہٕ کینٛہہ۔ ییٚمِس رٕتۍ دوس آسان، تیٚلہِ سُہ نکاحن منٛز بے نمٲزۍ روزِ ہا نہٕ کینٛہہ۔ ییٚمِس رٕتۍ دوس آسان، تیٚلہِ سُہ نکاحن منٛز باقین تہِ ونہِ ہا، تان کٔرِو یہِ معاملہٕ بنٛد، تِکیازِ مؤذنن ووٚن، حی علی الصلاۃ، حی علی الفلاح۔ وۄنۍ ییٚمہِ ساتہٕ کوٗر واپس آیہِ، اللہ تعالیٰ کٔرِن رحم، أسۍ چھِ مسجد منٛز پران یہِ نکاح۔ اور یتھ مجمس منٛز چھِ زٕ فریق، اکھ چھُ لڑکی ہٕنٛدِ طرفہٕ تہٕ بیٛاکھ چھُ لڑکہٕ سٕنٛدِ طرفہٕ۔ بہتر تہٕ افضل گٔیاو، لڑکہٕ گژھِ ہے آسُن مجلس منٛز موجود۔ یہِ اوس مسجد منٛز نکاح، تِکیازِ خطبہ نکاح چھُ بوزُن لڑکس، بیٚیہِ کٔمِس؟ بیٚیہِ کٔمِس؟ بیٚیہِ چھُ کورِ۔ نہ چھُ لڑکے تہٕ نہ چھِ بچی، ممکن چھُ بچی ما آسہِ آواز بوزان۔ وۄنۍ چھُ لڑکہٕ سٕنٛدِس وکیٖلس تھاوُن حٮ۪س کہِ مولوی صٲب ونان کیٛاہ چھُ۔ اَمہِ پتہٕ چھِ أمِس ؤکیٖلس ذمہٕ دٲری، یہِ واتنایہِ یہِ پیغام کٔمِس تام؟ ہاں؟ بہٕ چھُس نہٕ ییٚمِس ؤکیٖل سٕنٛز کتھ کران کینٛہہ، بہٕ چھُس جنرل ونان۔ ییٚمہِ ساتن ؤکیٖلن وکالت کٔر، نکاح تہِ مۄکلیو۔ ییٚلہِ یہِ گاڑِ چھُنہ کھسان، أمِس چھِ دۄنوَے اَتھٕ آسان آوٕرۍ۔ یتھ اَتھس منٛز اکھ لِفاف، یتھ اَتھس منٛز بیٛاکھ۔ ؤکیٖلس یُس مولوی صٲبن درس اوس نا دیُتمُت، یہِ چھُ دپان، گۄڈٕ چھُ یوٗ ٹٔرٕن نیُن مےٚ گرٕ، تِکیازِ مےٚ چھِ یِم دۄنوَے ترٛاوٕنۍ کتہِ؟ یُتھُے یہِ گرِ چھُنہ ترٛاوان، أمِس چھُ سورُے مٔشتٕے گژھان، مےٚ کیٛاہ اوس تٔمِس وَنُن، ییٚمِس بہٕ کیٛاہ اوسُس، ییٚمِس بہٕ ؤکیٖل اوسُس۔ تَوَے ٲسۍ دَپان، برونٛٹھ کالہِ اوس نہٕ ؤکیٖل مانان بِہُن کٕہٕنۍ نہٕ۔ ییٚلہِ تٔمِس دَپان ٲسۍ، ہے، اَتہِ ہا چھُنہٕ زیادٕ کَرُن کینٛہہ، مولوی صٲب وَنی قبوٗل چھُ یا ژٕ ؤنۍ زٮ۪س آ قبوٗل۔ اورٕ اوسُس یہِ جواب دِوان، ہے، یے مےٚ تَگہِ ہے قبوٗل وَنُن، دَپان، مگر یُس مولوی صٲب أنٛدرٕ کَنہِ، سُہ چھُ گۄڈٕ بوزناوان دعایہِ قنوٗت، أتی وَنان قبوٗل چھُوا۔ سُہ چھُنہٕ اَسہِ یاد کینٛہہ۔ وقت واتہِ برابر توٚتُے۔ اور مےٚ چھُ عادت، بہٕ چھُس ؤکیٖلَن تہٕ گواہَن کٲفی پوٗچھ تاچھ کَران۔ بہٕ چھُس ؤکیٖلَن تہٕ گواہَن کٲفی پوٗچھ تاچھ کران۔ وٕنکیٚنَس کوٚر دۄیو گواہو لیٹ ہنا، آسہِ یِمَن کہِ مجبوٗری، مصروٗفیت آسہِ ہے کینٛہہ، یِم آسان نیٚبٕرۍ کِنۍ آوٕرۍ۔ تیٖتِس کالَس نَتہٕ ووٚن مےٚ ؤکیٖل صٲب کوٚت گوٚو أمِس بٔچی ہُنٛد۔ تٔمۍ ووٚن مےٚ، ژٕ لیکھ حظ ناو۔ تیٖتِس کالَس کٔر نہٕ مےٚ ناو قلم بند کینٛہہ، ییٖتِس کالَس نہٕ گواہ زٕ کَتُتھ وٲتۍ۔ تِکیٛازِ نِکاحَس منٛز چھُ اصوٗل، ضٲبطہٕ، قواعد۔ یہِ چھُنہٕ فارملٹی کینٛہہ، یہِ چھُنہٕ عادت کینٛہہ۔ یِتھ پٲٹھۍ ژٕ برونٛٹھ کالہِ اوسُکھ وَنان، وَلہٕ حظ پَرواے چھُنہٕ کینٛہہ، یہِ حظ پَرو کُٹھِس منٛز نِکاح، جٲیِز چھُ کُٹھِس منٛز نِکاح پَرُن، مگر تیٚلہِ چھُ کُٹھیُک دروازٕ تھاوُن بنٛد کِنہٕ یَلہٕ؟ یہِ چھُ یَلہٕ تھاوُن۔ برونٛٹھ کالہِ ٲسۍ کُٹھِس دروازٕ کران بنٛد، پَتہٕ یُتھُے نیٚبرٕ کَنہِ اوس وَنان کانٛہہ، ہے، مےٚ دِتا اَندَر اَژنہٕ، بہٕ تہِ ہا بوزٕ ہا قرآن و سُنت، دَپان اوس، ہٮ۪س کر، اَتہِ چھِ نِکاح خٲنی چلان۔ ہے، تیٚلہِ کیٛاہ کَرٕ بہٕ تام؟ دَپان چھُس، بۄنہٕ کَنہِ چھِ ٹٮ۪نٛٹَس منٛز گٮ۪وُن چلان، گژھ بوز تام۔ اَتہِ چھِ ٹوٹل شےٚ نفر، لڑکی ہِنٛدۍ ترٛےٚ تہٕ لڑکہٕ سٕنٛدۍ ترٛےٚ۔ بیٚیہِ کُس؟ بیٚیہِ کُس؟ ہے، تُہۍ ہے چھِو نہٕ کَتھٕے کَران۔ بیٚیہِ چھُ مولوی صٲب۔ تہٕ مولوی صٲب چھُ پرٛٮ۪تھ کُنہِ جایہِ، چھا کِنہٕ نہٕ؟ مولوی صٲب چھُ پرٛٮ۪تھ کُنہِ جایہِ، اور یَتھ دورَس منٛز چھُ مولوی زیادٕ تہٕ مُقتدی چھِ۔ ییٚمۍ قمیٖض یَزار لوگ، بیٚیہِ تھٲوٕن کَلَس پٮ۪ٹھ ٹوٗپۍ، تہٕ بَنیو کیٛاہ یہِ؟ یہِ گوٚو مولوی صٲب۔ أمِس چھُ کنڈکٹر تہِ وَنان، مولوی صٲب، دِ حظ کِراے۔ أمِس بِچارَس نہٕ قل ہو اللہ احد تہِ صحیح کینٛہہ۔ یُتھُے وۄنۍ مولوی صٲبَس چھُ عزت اکرام، یہِ چھُ دیٖن۔ یہِ چھُ واقعی یَتھ قرآن و سُنتَس فیض۔ یہِ قرآن و سُنت چھُ واریاہَن قومَن عروٗج دِوان تہٕ واریاہَن قومَن چھُ یہِ رُسوا کران۔ مگر اِنسانَس چھُ یہِ سونٛچُن، ییٚمِس سفید کوٹ لٲگِتھ آسہِ، کٕہٕنۍ چھُس نہٕ وَنان، ہے ڈاکٹر صٲب، تَلہٕ حظ یِکُن یہِ، ڈاکٹر صٲب، تَلہٕ حظ کِراے دِ، وَنان چھُس نہ۔ ییٚمِس کرٛہُن کوٹ لٲگِتھ آسہِ، تٔمِس چھا وَنان، ؤکیٖل صٲب، وَلہٕ حظ یُکنُے، وَلہٕ حظ اُکنُے؟ نہ۔ ییٚمِس کَلَس پٮ۪ٹھ ٹوٗپۍ، بیٚیہِ ریش زیوٗٹھ، تہٕ یہِ کیٛاہ؟ یہِ گوٚو مولوی صٲب۔ ریش یَلہٕ ترٛاوُن چھُ مسنوٗن۔ ریش یَلہٕ ترٛاوُن چھُ ٹوٹھ سُنت رسول اللہ صلی اللہ علیہ وسلم۔ اعفوا، ارجوا، ارخوا، وادخروا۔ پانٛژو الفاظو چھِ پانٛژھ رِوایتہٕ ریش یَلہٕ ترٛاونَس متعلق بیان کَرِمَژ رسول اللہ صلی اللہ علیہ وسلم۔ مگر پرٛٮ۪تھ اکھ ریش یَلہٕ ترٛاوَن وول تہٕ کَلَس پٮ۪ٹھ ٹوٗپۍ تھاوَن وول ہیٚکہِ نہٕ کیٛاہ ٲسِتھ؟ مولوی صٲب کینٛہہ، مولوی صٲب کینٛہہ۔ وۄنۍ ییٚمہِ ساتَن یِمنٕے أسۍ پرٛژھو، آز چھِنہ سوال یِمنٕے پرٛژھان أسۍ، یِمن نہٕ دیٖن پَے آسان، یِمو نہٕ پوٚرمُتُے چھُ آسان، تِمن تہِ چھِ پننہِ جایہِ فخرٕے گژھان، ہے، اَسہِ تہِ چھُ پرٛژھان۔ اگر أمِس پگاہ قمیٖض یَزار چھُ تھوڑا آسان اَکہِ طریٖقہٕ، پگاہ چھُ یہِ لاگان بیٚکہِ طریٖقہٕ، کٲلۍ کٮ۪تھ چھِ لگاوان چۄگہٕ تہِ، بنیو کیٛاہ یہِ وۄنۍ؟ یِہوٚے چھُ دیٖن کٮ۪ن معاملاتن منٛز اَمہِ پتہٕ فٲصلہٕ کران۔ اور اَمِچ زِندٕ مثال چھِ، صُبحٲے کھولُکھ فجرس امام صٲب اکھ، گوٚو صُبحٲے فجرس امام صٲبس لیٹ، یہِ چھِ بشری تقاضہٕ، پیٚیہِ نیٚنٛدٕر امامس کٲنٛسہِ۔ صُبحٲے چھا امام صٲب زیٖٹھ نماز پرناوان کِنہٕ ژھوٚٹ؟ چھِنہ پرناوان زیٖٹھٕے۔ صُبحٲے گوٚو امام صٲبس لیٹ، اتہِ چھُ نفر اکھ مسجدِ منٛز، أمِس چھُ ریش زیوٗٹھ، بیٚیہِ چھَس کلس پٮ۪ٹھ ٹوٗپۍ، یہِ چھُ زٔمیٖن ہٮ۪وان کٕنان۔ کیٛاہ چھُ؟ یہِ چھُ زٔمیٖن ہٮ۪وان کٕنان۔ اور أمۍ ووٚن مےٚ پانہٕ تہِ، دوٚپُن، یِم ہے مےٚ سٲری اَتہِ مُقتدی گٔے اَگادِ، مولوی صٲب پَکھ حظ برونٛٹھ۔ دوٚپُن، بہٕ چھُس یِمَن اَتھو تہٕ کھۄرو ہاوان، بہٕ نہ حظ چھُس نہٕ مولوی۔ یَپٲرۍ اگر وُنہِ بیٚیہِ کانٛہہ نٮ۪ماز آسہِ ہے توتہِ سِرّی نٮ۪ماز، مُمکِن چھُ کَرٕہَس ما کینٛہہ۔ یہِ چھُ سُہ نٮ۪ماز، اَتھ چھِ قرأت کَرٕنۍ، یہِ چھِ بَڑِ کَرٕنۍ، بیٚیہِ پَرٕنۍ زیٖٹھ۔ دوٚپُن، یُتھُے نہٕ حظ مےٚ چوٚل کینٛہہ، یِمو کوٚرہَس بہٕ بے بس۔ أکۍ نفرن کٔرنم تھپھ تہٕ کھولنس کتھ پٮ۪ٹھ؟ ممبرس پٮ۪ٹھ۔ دوٚپُن، گۄڈٕنِچ رکٲژ یُس مےٚ سوٗرٕ پوٚر، سُہ حظ اوسُے قل ہو اللہ۔ أمِس بِچارس چھُنہٕ کٕہٕنۍ غلطی۔ مےٚ دوٚپُس، دوٚیمہِ رکٲژ کیٛاہ کوٚرُتھ؟ دوٚپُن، دوٚیمہِ رکٲژ پوٚر مےٚ قل اعوذ برب الناس۔ دوٚپُن، یَتھ مولوی صٲب 15 مِنٹ اوس دِوان، تَتھ دِتۍ مےٚ 2 مِنٹ۔ یُتھُے مےٚ مُقتدیَن کُن بُتھ کوٚر، مےٚ وُچھ مُقتدیَن ہٕنٛدٮ۪ن بُتھٮ۪ن پٮ۪ٹھ یِہوٚے شرارت ہیوٗ۔ مےٚ دوٚپ، یِم لاین۔ بہٕ ووٚتھُس ژھۄپہٕ کٔرِتھ تھوٚد تہٕ ووٚتھُس تہٕ درٛاس۔ دوٚپُن، یانۍ بہٕ گیٹَس پٮ۪ٹھ ووتُس، اورٕ چھِ لُکھ پَکان کوٚت؟ یِم پَکان نٮ۪مازِ۔ یِمو ووٚن مےٚ، ہے، کوٚت حظ؟ ہے، ژےٚ چھِنہ نٮ۪ماز پَرٕنۍ؟ دوٚپُن، مےٚ دوٚپمَکھ، اَتہِ مۄکلٲوٕکھ۔ یہِ ما وَنٮ۪کھ مے مۄکلٲو؟ یہِ چھُ اَسہِ سَمجھُن تہٕ کوٗشِش کَرٕنۍ۔ فاسألوا أهل الذكر إن كنتم لا تعلمون۔ تۄہہِ چھُو ائمہ پرٛزناوٕنۍ، تۄہہِ چھُ علماء پرٛزناوٕنۍ۔ پرٛٮ۪تھ اکھ ہیٚکہِ نہٕ عٲلِم ٲسِتھ۔ ییٚلہِ وٕنہِ کُٹھٮ۪ن منٛز نکاح ٲسۍ پران، یتھ کاغدس چھُ وُنہِ دستخط کرُن اکھ یِمن شٮ۪ن، بیٚیہِ چھُ پتہٕ آسان حاضریٖنِ مجلسن کرُن دستخط، چھُنہ؟ پتہٕ اوس یہِ مولوی صٲب کران دارِ کِنۍ آلو، اتہِ ٲسۍ نا شیٚیہِ۔ ہے، اتہِ کھٔسۍتو نفر جورا ہیوٚر، یتھ کٔرِہو دستخط۔ یُس بۄن کنٮ۪تھ اوس، سُہ اوس کران ہیٚرمِس دستخط، بہٕ اوسُس ییٚتی۔ یہِ چھا امانت کِنہٕ خیانت؟ یہِ چھِ خیانت۔ لہذا پننیو گرو منٛز نیٖرِو نٮ۪بر، دیٖن کٔرِو قٲیِم، دیٖن پٔرِو، اللہ تعالیٰ کَرِوٕ کامیٲبی تہٕ کامرٲنی۔ بوٚڑ بار فٲیدٕ یُس یِمن دۄن بچن دی اللہ تعالیٰ، سُہ گوٚو کہِ یِمن دۄنوٕنی بچن دی نکاح بعد اللہ تعالیٰ سکوٗن، اطمینان، آرام، چین، راحت، یہِ سورُے کرِ عطا انشاءاللہ یِمن دۄن بٲژن حضرت اللہ جل شانہ۔ یتھ منٛز کُس کُس چھُ یتھ مجمس منٛز سُہ، ییٚمِس ییٚمِس خانٛدر کٔرِتھ چھُ، نکاح پٔرِتھ چھُ؟ شاباش، اتھٕ تُلِو تھوٚد، ییٚمِس ییٚمِس نکاح کٔرِتھ چھُ۔ ییٚمِس ییٚمِس کرنَے چھُ، سُہ تُلِو اتھٕ تھوٚد۔ شاباش۔ ییٚمِس ییٚمِس کرنَے چھُ، سُہ تُلِو اتھٕ تھوٚد۔ الحمدللہ۔ وٕچھِو حظ، وۄنۍ چھُ یِمن سوال کرن والٮ۪ن، جواب چھُ تیُتھ دیُن تاکہِ یِم تہِ گژھن تیار گژھٕنۍ، أسۍ تہِ کرو نکاح۔ نتہٕ اگر تۄہہِ سُہ جواب دِتوٕ، یِم دپن تیٚلہِ چھِ أسۍ یِتھے پٲٹھۍ ٹھیٖک۔ نکاح چھُ قرآن ونان، دپان نکاحس منٛز چھُ سکوٗن۔ وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا لِتَسْكُنُوا إِلَيْهَا۔ نکاحس منٛز چھُ سکوٗن، اطمینان، آرام۔ یِمن یِمن نکاح کٔرِتھ چھُ، سارنٕے چھا سکوٗن؟ سارنٕے چھا سکوٗن؟ اتھٕ تُل واریاہو تھوٚد، مگر جواب چھِ یِمے زٕ ژور دِوان۔ باقین پٮ۪ٹھ چھُ مےٚ خطرٕ باسان، یا تہِ ؤنِو تُہۍ بیک زبان، اسہِ حظ چھُ سارنٕے سکوٗن، الحمدللہ۔ سکوٗن چھا؟ الحمدللہ، الحمدللہ۔ اور ییٚتہِ ژٕ کٲنٛسہِ وَنَکھ، "ہے، نکاح کوٚرُتھ ژےٚ اوترٕ، سکوٗن چھا، اطمینان چھا؟" دَپان، "مولوی صٲب، بہٕ حظ اوسُس نکاح وَرٲیی ٹھیٖک۔" یہِ کیٛاہ وجہ چھُ؟ تِکیٛازِ اَسہِ چھُنہٕ نکاحَس منٛز سُہ طریٖقَے روٚٹمُت، یُس طریٖقہٕ دیُت رسول اللہ صلی اللہ علیہ وسلم۔ نکاحَس منٛز چھُ سکوٗن۔ سانہِ ماجہِ سۭتۍ کوٚر نکاح رسول رحمت علیہ الصلوۃ والسلام۔ سانہِ ماجہِ اوس ناو حضرت عائشہ صدیقہ، سٲری پٔرِو، رضی اللہ عنہا۔ صحابہ کرامن ہُنٛد محبت گژھِ پیوست کرُن کتھ منٛز؟ یہِ گژھِ دِلس منٛز کرُن پیوست۔ اولہٕ پٮ۪ٹھ ٲخری صحابیس تام۔ اسہِ چھُ تٔمِس صحابیس سۭتۍ تہِ محبت، یُس غزوہ احدس اندر ییٚمہِ دُنیا رۄخصت گوٚو۔ أتھۍ غزوس اندر گوٚو سُہ اسلامس منٛز دٲخل۔ أتھۍ غزوس منٛز درٛاو سُہ ییٚمہِ دُنیا۔ اسہِ چھُ تٔمِس صحابیس سۭتۍ تہِ محبت۔ نتہٕ امہِ برونٛٹھ نہ نماز، نہ روزٕ، نہ زکوٰۃ، نہ حج، کانٛہہ کٲمٕے نہٕ۔ أتھۍ جنگس منٛز کوٚر أمۍ اسلام قبول، أتھۍ جنگس منٛز گوٚو یہِ رۄخصت۔ یہِ کیٛاہ چھُ؟ یہِ چھُ صحابی۔ أمِس چھُ صحابیس ناو اُسیرم، وعسيرم كان من الكفار۔ اسہِ چھُ تمام صحابن تہٕ صحابیاتن سۭتۍ محبت۔ تھاووا انشاءاللہ؟ انشاءاللہ۔ ییٚلہِ دۄن بٲژن ہٕنٛز سیرت پرٕنۍ گژھِ، محبت کیُتھ گژھِ آسُن، تیٚلہِ گژھِ پرٕنۍ سیرت رسول صلی اللہ علیہ وسلم، بیٚیہِ گژھِ پرٕنۍ سیرت عائشہ رضی اللہ عنہا، بیٚیہِ گژھِ پرٕنۍ سیرت خدیجہ رضی اللہ عنہا، بیٚیہِ گژھِ پرٕنۍ سیرت حفصہ رضی اللہ عنہا، بیٚیہِ گژھِ پرٕنۍ سیرت زینب رضی اللہ عنہا، بیٚیہِ گژھِ پرٕنۍ سیرت سودہ رضی اللہ عنہا۔ ییٚلہِ أسۍ ازواج مطہراتن ہُنٛد ذِکِر کران چھِ، سٲنۍ نوجوان روٗدۍ پننہِ تاریخ نِش دوٗر۔ ییٚلہِ أسۍ سیرتُک ذِکِر کران چھِ، تتہِ چھُ دۄن ہُنٛد ناو اسہِ آسان زیٚوِ پٮ۪ٹھ، اکھ گٔے خدیجۃ الکبریٰ تہٕ بیٚیہِ گٔے حضرت عائشہ رضی اللہ عنہما۔ مگر أمِس ورٲے آسہٕ نو گرٕ واجنہِ رسول رحمت صلی اللہ علیہ وسلم، یِم زن اہلِ بیتن منٛز دٲخل آسہٕ۔ اسہِ گژھِ تمامن ہُنٛد ادراک آسُن۔ یتھ ماز پھٔلِس ژوٚپ ٲس عائشہ کڑان، تتھ ماز پھٔلِس ٲسۍ دہانہِ مبارکس منٛز نِوان رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ ساتن کوٚر منافقو، تِکیازِ منافق سٕنٛز چال چھِ بڑٕ خطرناک۔ منافقو کوٚر اکہِ ساتن مدیٖنس منٛز سٲزش، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، کہِ سانہِ ماجہِ چھِ گٔمٕژ غلطی، سانہِ ماجہِ گٔے غلطی۔ یہِ سلسلہٕ چھُ رٮ۪تس چلان مدیٖنس منٛز۔ کۭتِس کالس؟ رٮ۪تس۔ کیٛاہ آسہِ گوٚمُت أمِس سانہِ ماجہِ، یۄس کم سِن کوٗر ٲس، حضرت عائشہ صدیقہ رضی اللہ عنہا؟ رٮ۪تس چھِ مدیٖنہٕ چٮ۪ن گٔلین کوچن منٛز یِوان پھٲلاونہٕ، نعوذ باللہ، حضرت عائشس گٔے غلطی رضی اللہ عنہا۔ رسول رحمت صلی اللہ علیہ وسلم چھُ أکِس تہِ پرٛژھان، بیٚیِس تہِ پرٛژھان، بیٚیِس تہِ پرٛژھان، تِکیٛازِ أمِس ٲس پننہِ گرٕ واجنہِ ہٕنٛز زبردست فِکر، بیٚیہِ اوس یہِ أمِس گرٕ واجنہِ سۭتۍ واریاہ محبت کران۔ أمۍ ووٚن حضرت علی رضی اللہ عنہ، دوٚپنَس، "اے علی، یہِ مدیٖنَس منٛز یہِ افواہ گوٚو میانہِ خاندارنہِ متعلق، چٲنۍ کیٛاہ راے؟" صحیح بخاری کتاب التفسیر پٔرۍزیو۔ حضرت علی چھُ جواب دِوان رضی اللہ عنہ، دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، یۄس یہِ چٲنۍ یہِ گرٕ واجِنۍ چھِنہٕ سٲنۍ موج عائشہ، یہِ حض چھے پاک دامن یا رسول اللہ۔ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم پاک دامنہِ ہُنٛد لفظ اوس بوزان، پیغمبر کریم سٕنٛدِس دِلہِ مبارکس ٲس بڑٕ خوشی گژھان۔ اَمہِ پتن آو یہِ اسامہ بن زیدس نِش، دوٚپنس، اسامہ، ژٕ وَن میٲنۍ گرٕ واجِنۍ کِژھ؟ دوٚپنس، سۄ حض چھِ پاک دامن یا رسول اللہ۔ اَمہِ پتن گٔے بریرہس نِش رضی اللہ عنہا، دوٚپنس، بریرہ، ژےٚ سۭتۍ چھِ عائشہ وۄتھان بیٚہوان، تٔمۍ سُنٛد کیٛاہ چھُے ژےٚ باسان؟ دوٚپنس، سۄ حض چھِ پاک دامن یا رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے حجرے مبارکس اندر تشریف اوٚن رسول رحمت علیہ الصلوۃ والسلام، حضرت عائشہ چھِ پانے کران بیان، دوٚپُن، ییٚلہِ تہِ میٲنِس حجرس منٛز ٲسۍ تشریف انان رسول اللہ صلی اللہ علیہ وسلم، گۄڈٕ ٲسۍ مےٚ تِم حال چال پرٛژھان، سلام کٔرِتھ، کٲشِر پٲٹھۍ اگر بہٕ وَنہٕ، کیٛاہ حض وارَے چھِو؟ خۄش پٲٹھۍ، ٹھیٖک، صحت ٹھیٖک، مزاج وغیرہ تمام۔ مگر ییٚتہِ پٮ۪ٹھ یہِ افواہ گوٚو، حضرت عائشہ فرماوان، دَپان، حجرے مبارکس منٛز أژِتھ اوس رسول اللہ صلی اللہ علیہ وسلم بس سلامٕے یوتن کران۔ اَمہِ پتن ٲس نہٕ مےٚ سۭتۍ گفتگو گژھان کینٛہہ، ییٚمہِ کہِ وجہ سۭتۍ میٲنِس کلیجس تہٕ کرٛیٚہن مازس ٲس دگ وۄتھان۔ اور یہِ تہِ بنیو واقعہ کہِ دۄنوَے بٲژ چھِ بسترِ شریفس پٮ۪ٹھ تشریف فرما۔ دَپان، ہمیشہِ اوس مےٚ کُن رویہِ مبارک کران رسول اللہ صلی اللہ علیہ وسلم، مگر ییٚمہِ ساتن منافقو یہِ افواہ کوٚر، اَمہِ دۄہ چھُ مےٚ کُن پُشتِ مبارک کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ حجرے عائشس اندر چھِ عائشہ کافی زیادٕ ودان، کٕہٕنۍ چھُس نہٕ پژھ کران، کٕہٕنۍ چھُس نہٕ یقین کران، کٕہٕنۍ چھُس نہٕ اعتماد کران۔ اور حضرت عائشہ یُتھُے پگاہ بیدار گٔے، پننِس بٲژس ووٚنُن، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض گژھٕ ہا تام مالیُن، بہٕ گژھٕ ہا تام مٲلِس نِش، بہٕ گژھٕ تام ماجہِ نِش۔ دَپان، یُتھُے وٲرۍوِس منٛز کورِ چھِنہ کُنہِ ساتن کینٛہہ سختی، کانٛہہ مُشکلات پیش یِوان، اَمہِ ساتن تہِ چھِ کورِ آسان اکھ آش، مےٚ چھُ زِندٕ کُس؟ مےٚ چھُ مول موج زِندَے۔ کورِ مالٮ۪ن کٔرِن پردٕ پوشی پروردگار۔ ییٚمہِ ساتن یہِ عائشہ رضی اللہ تعالیٰ عنہا پنُن مالیُن وٲژ، اتہِ چھُ ابو بکر صدیق رضی اللہ عنہ، اتہِ چھس موج، موج تہِ چھس بِہِتھ حضرت امی رضی اللہ عنہا۔ یہِ چھِ ماجہِ ونان، موجہِ، مےٚ متعلق چھِ یہِ افواہ مدینۃ المنورس اندر، مےٚ نہ حض چھَنہٕ یہِ غلطی گٔمٕژ، مےٚ کیٛازِ چھُنہٕ پژھ کران کانٛہہ، مےٚ کیٛازِ چھُنہٕ یقین کران کانٛہہ؟ أمِس چھِ موج تہِ ونان، دَپان چھُس، گوٚبرا، پرواے چھُنہٕ کینٛہہ، یہِ چھُ سُہ عمرٕے یتھ عمرِ منٛز ہیٚکہِ کُنہِ ساتن لوٚت گوٚب گٔژھِتھ۔ معنی گوٚو، موج تہِ چھُنہٕ وُنہِ مکمل یقین کران پننہِ کورِ پٮ۪ٹھ، مول تہِ چھُنہٕ مکمل کران وُنہِ یقین پننہِ کورِ پٮ۪ٹھ۔ تُہۍ ؤنِو مےٚ، اَمہِ ساتن کۄس حالت آسہِ گٔمٕژ عائشہس رضی اللہ عنہن؟ أمۍ ووٚن مٲلِس ماجہِ، دوٚپنس، مےٚ دِیِو تُہۍ واپسٕے اجازت، بہٕ گژھٕ بیٚیہِ پننِس حجرے مبارکس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتن عائشہ پننِس حجرے مبارکس منٛز وٲژ، راوی چھُ بیان کران، دپان، ودان ودان چھُ أچھن ورم کھوٚتمُت عائشہس رضی اللہ تعالیٰ عنہا۔ مگر ییٚمِس پاک دامنی ہٕنٛز دلیل سوزِ وحدہ لا شریک، دُنیہٕکۍ لُکھ اگر کینٛہہ تہِ ونن، سُہ ہیٚکہِ نہٕ تمہِ ساتہٕ ناپاک ٲسِتھ کینٛہہ، تِکیازِ پاک دامنی ہٕنٛز دلیل سوٗز عرشہِ پٮ۪ٹھ کائناتٕکۍ رۄبن۔ سورہ نورس منٛز حضرت عائشہ فرماوان، دپان، أسۍ ٲسۍ بسترِ شریفس پٮ۪ٹھ آرام ترٲیِتھ چھُ رسول رحمت صلی اللہ علیہ وسلم، مےٚ وُچھ رویہِ مبارکس پٮ۪ٹھ تبسمٕکۍ آثار، خوشی ہٕنٛدۍ آثار۔ مےٚ باسیو کہِ پیغام ووت، پیغام ووت اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ کیٛاہ پتہ کُس پیغام آسہِ۔ یُتھُے رسول رحمت علیہ الصلوۃ والسلام بیدار گٔے، گۄڈٕنِچ کتھ چھِ یِہوٚے، پیغمبر کریم علیہ الصلوۃ والسلام سٕنٛز الحمدللہ۔ سُہ حض اوس گرٕ واجنہِ متعلق زبردست فکر مند۔ تٔمِس تہِ ٲسِکھ مدیٖنہٕ چٮ۪ن گلیَن کوچن منٛز کتھٕ دی دی دِلہِ مبارکس تکلیف واتناونہٕ آمُت۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو یہِ فرمو کہِ جبریٖل آو، ییٚمۍ جبریٖلن یہِ ووٚن علیہ الصلوۃ والسلام، حضرت عائشہ چھِ پاک، أمِس چھَنہٕ کانٛہہ کوتٲہی، أمِس چھَنہٕ کانٛہہ غلطی کینٛہہ۔ اَمہِ پتن یُتھُے مٲلۍ بوٗز نا، مول چھُ ابو بکر رضی اللہ تعالیٰ عنہ۔ یہِ زانہِ سُے مول، ییٚمِس مٲلِس کورِ متعلقن کُنہِ ساتن کانٛہہ سُہ واقعہ چھُ یِوان، ییٚمہِ واقعہ سۭتۍ نہٕ مول تہٕ نہٕ چھُ کوٗر ہٮ۪کان نٮ۪بر نیٖرِتھ۔ ییٚلہِ ابو بکر صدیقن بوٗز، اللہ تعالیٰ ہن سوٗز جبریٖل۔ ابو بکر صدیق آو جلد جلد رسول رحمتن نِش علیہ الصلوۃ والسلام۔ پننہِ کورِ ووٚنُن حضرت عائشہ ٲس، دوٚپنس، گوٚبرا، شُکر پر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر وُچھ عائشہ سُنٛد غیرت، عائشہ سُنٛد ایمان، عائشہ سُنٛد جذبہٕ وُچھ۔ حضرت عائشہ چھُ مٲلِس وَنان، دَپان چھُس، ابا جان، اگر مےٚ شُکُر کَرُن چھُ، اگر مےٚ شُکُر بجا اَنُن چھُ، مےٚ چھُ شُکُر بجا اَنُن وحدہ۔ مےٚ نے دُنیاہَس منٛز پَژھٕے کٔر کٲنٛسہِ، مےٚ نے تۄہہِ تہِ مونوُے نہٕ، مےٚ نے کٲنٛسے پَژھ کٔر۔ اگر میٲنِس وَننَس پَژھ کٔر، سُہ چھُ بس حضرت اللہ۔ اگر مےٚ شُکُر پَزِ کَرُن، بہٕ کَرٕ شُکُر حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ سانٮ۪ن ماجٮ۪ن کورٮ۪ن یُتھ کردار آسہِ، دینی کردار آسہِ، عائشہ سُنٛد کردار آسہِ، خدیجۃ الکبریٰ سُنٛد کردار آسہِ، فاطمۃ الزہرا سُنٛد کردار آسہِ، حضرت زینب سُنٛد کردار آسہِ، سودہ تہٕ حفصہ سُنٛد کردار آسہِ، رضی اللہ عنہن اجمعین، تمام کورٮ۪ن کرِ آباد حضرت اللہ جل شانہ جل ذکرہ۔ لہذا نکاح چھُ سکوٗن، نکاح چھُ اطمینان، نکاحس منٛز چھُ آرام۔ تیٚلہِ چھُ تیٚلہِ مُمکِن ییٚلہِ صُبحٲے دۄنوَے بٲژ الصلاۃ خیر من النوم بوٗزِتھ بیدار گژھن۔ حضرت پیغمبر کریم صلی اللہ علیہ وسلم، تِم ٲسۍ عائشہ رضی اللہ تعالیٰ عنہس، تِم ٲسۍ صُبحٲے کران آبہٕ چھِرکاو۔ عائشہ ٲس نا کم سن، أمِس ٲس آسان نِندٕر غٲلب۔ پتہٕ اوسُس نبی کریم صلی اللہ علیہ وسلم یِوان، دَپان چھُس، عائشہ کھڑا گژھ، بٕتھِس اوسُس آب لگاوان۔ حضرت عائشہ فرماوان، دَپان، منٛزٕ منٛزٕ ٲس نِندٕر آسان غٲلب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ٲسٕس بہٕ تُلان آبہٕ چھِرکاو، کران رویہِ مُبارکس، وۄتھ حض یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر یُتھ ہیوٗ کردار بٲژ زٕ اپناون، یِمن گژھِ ہا اختلاف؟ طلاقس پٮ۪ٹھ واتہِ ہا نوبت، خُلعس پٮ۪ٹھ واتہِ ہا نوبت؟ تُہۍ دٔپِو، ییٚتہِ چھُ لڑکہٕ وۄتھان 8 بجہِ، پتہٕ چھُ پگاہ ونان، مےٚ نے سکوٗنٕے چھُنہٕ، مےٚ نے اطمینانٕے چھُنہٕ۔ اگر تُہۍ فجر نمازِ ہٕنٛز اہمیت زٲنِو، کاش یِمن سانٮ۪ن عزیٖزن معلوٗم آسہِ، کاش یِمن سانٮ۪ن عزیٖزن دِگر نمازِ ہٕنٛز اہمیت معلوٗم آسہِ ہا، تیٚلہِ نماز ترٛاونہٕ خٲطرٕ کانٛہہ کوٗشِش کٔرِو میانیو عزیٖزو، یِم نکاح بنٲیِو اکھ سادٕ، یِم نکاح بنٲیِو اکھ سادٕ، بیٚیہِ بنٲیِو دینی اعتبار نکاح۔ بناوا انشاءاللہ؟ سانٮ۪ن بیٚنٮ۪ن تہِ کرِ آباد، سانٮ۪ن کورٮ۪ن تہِ کرِ آباد۔ اللہ تعالیٰ کٔرِو تۄہہِ سارنٕے خٲر عطا، رٕژر کٔرِو تۄہہِ عطا۔ بہٕ کرٕ زٕ چیٖز عرض۔ تۄہہِ چھُو زٕ فریٖق یتھ جایہِ، تِکیازِ وقت گوٚو کٲفی لیٹ۔ تُہۍ چھِو زٕ فریٖق یتھ جایہِ، زٕ فریٖق یِم تُہۍ وٕنکیٚنس وعدٕ کٔرِو پانہٕ ؤنۍ، وعدٕ کٔرۍزیو، قولوا قولا سدیدا۔ کروا؟ أمِس لڑکس چھُ حق تہٕ فرض، یہِ گژھِ أمِس کورِ کُن مہر دیُن۔ یِمو اوتانۍ اَتھٕ تھوٚد تُل نا، اَسہِ چھُ نکاح کٔرِتھ۔ تۄہہِ چھُو ساروِیو مہر دیُتمُت؟ ہاں؟ ؤنِو الحمدللہ۔ مہر چھا دیُتمُت؟ الحمدللہ۔ پتہٕ کٔمۍ کٔمۍ چھُ واپس نیوٗمُت؟ ییٚلہِ تہِ بہٕ یہِ دوٚیِم سوال چھُس کران، اورٕ چھِ مےٚ خاموشی گژھان۔ اگر کٲنٛسہِ نکاح کوٚرمُت چھُ، گرٕ واجنہِ دیُتُن مہر، پتہٕ اگر أمِس گرٕ واجنہِ آسہِ نا دیُتمُت اَتھٕ تُلِتھ اورَے، سُہ چھُ خاندار سٕنٛدِ خٲطرٕ جٲیِز۔ اگر کٲنٛسہِ یورَے آسہِ جبر کوٚرمُت خاندارنہِ، ہے، مہر دِ سا مےٚ واپس، نتہٕ سوزتھ بہٕ گرٕ پنُن، نتہٕ دِمے بہٕ طلاق، تٔمِس چھُ پگاہ اللہ تعالیٰ ہس بُتھِ کنٮ۪تھ کھڑا گژھُن۔ یوٚتَتھ کوٚر یِمو مہر مُقرر، نقدی تہِ، زیورات، مہر گژھِ آسُن حلال، پتہٕ یہِ آسہِ تہٕ تہِ۔ مہر گژھِ آسُن حلال، پتہٕ یہِ آسہِ تہٕ تہِ۔ پلو مہر تھاوُن چھُ جٲیِز، بانہٕ مہر تھاوُن چھُ جٲیِز، علم مہر تھاوُن چھُ جٲیِز، قرآنِ شریٖفٕکۍ کینٛہہ سوٗرٕ ہیٚچھناونٕکۍ مہر تھاوُن یہِ چھُ جٲیِز، نقد مہر تھاوُن جٲیِز، زیورات مہر تھاوُن جٲیِز، یہِ چھُ سورُے شریعتس اندر جٲیِز۔ ییٚتہِ چھِ اکھ غلط فہمی اَسہِ، أسۍ چھِ سمجھان مہر گوٚو تی، یہِ کیٛاہ آسہِ؟ یہِ نقد آسہِ۔ باقٕے کیٛاہ حض؟ دَپان باقٕے لیکھ حض مولوی صٲب گِفٹ، نتہٕ لیکھ تھان۔ نہ چھُس بہٕ گِفٹے لیکھان تہٕ نہ چھُس بہٕ تھانٕے لیکھان۔ نتہٕ چھُ گِفٹ دیُن واریاہ اصل۔ اَسہِ گژھن گِفٹٕکۍ اصوٗل آسٕنۍ پَے۔ ییٚمۍ گفٹ دیُت، سُہ گژھِ نہٕ پتہٕ واپس منٛگُن۔ مگر یُتھُے اللہ بچٲیِن نیاے چھُ دۄن خاندانن گژھان، تِم ونان، مہرٕ پگاہ دیٖزیو، مگر کالہٕ دِیِو کیٛاہ؟ کالہٕ دِیِو گفٹ واپس۔ ییٚلہِ گفٹ دِژیٛاکھ، یہِ اوس نہٕ واپس منٛگُن۔ بیٚیہِ یُس لڑکہٕ، یُس گوٚبرٕ مول تۄہہِ یہِ وَنہِ، اَتھ تھاو حض تلہٕ کنٮ۪تھ لیکھِتھ، یہِ چھُ گفٹ۔ یہِ گژھِ زانُن کہِ نیت چھِنہٕ صحیح۔ ییٚلہِ گفٹ دیُت، لیکھنٕچ کیٛاہ چھِ؟ تی حض؟ ہے، گفٹس چھُنہ قٲیدٕ، ژےٚ دیُتُتھ، یہِ درٛاو چانہِ چندٕ منٛز، یہِ آسہِ نہٕ چٲنِس چندس منٛز واپس، چاہے کۭژ لڑٲے تہِ گژھِ۔ مگر یُس یہِ وَنہِ، یہِ تھاو تلہٕ کنٮ۪تھ رژھِ ہنا لیکھتٕے پہم، اتہِ چھُ باسان کہِ نیتن منٛز چھُنہٕ سُدھار۔ یتھ جایہِ یوٗتاہ مہر اوس، یِمو کوٚر سُہ مقرر، بیٚیہِ کوٚرُکھ ادا تہِ۔ اللہ تعالیٰ کٔرِنکھ کامیاب، تۄہہِ تہِ تھٲیِن سلامت رب ذوالجلال۔ یہِ کُس چھُ حض کورِ، أمِس حض یہِ کورِ کُس چھُ ؤکیٖل حض؟ کَتہِ چھُ أمِس بوے؟ تُہۍ تھٲیِو تشریٖف، دِ حض یُکُن یہِ کاکُد۔ یُس یہِ، تۄہہِ کیٛاہ چھُ اسمِ شریٖفَس؟ نذیٖر صٲب، تھاو حض تشریٖف۔ اَسہِ چھُ أمِس کورِ حض بوے یَتھ جایہِ ؤکیٖل۔ محترم نذیٖر صٲب، أمِس کورِ تہٕ بیٚیہِ تُہۍ أمِس لٔڑکَس، تٔمِس ؤنۍزیو، توحیٖد ورٲے لَگَن نہٕ یِم زٕ بٲژ کُنہِ۔ توحیٖد چھُ دۄنوٕنی بٲژَن لٲزِم تہٕ ملزوٗم۔ وۄنۍ دَپہِ کانٛہہ، توحیٖدَس تہٕ نِکاحَس کیٛاہ چھُ واٹھ؟ ہے مولوی صٲبَے خۄطبَے نِکاح پَران اوس تہٕ یہِ کوٚت ووت کوٚت؟ توحیٖدَس۔ توحیٖد چھِ اساس۔ توحیٖد معنی گوٚو رۄب چھُ پرٛزناوُن اَسہِ، رۄب سٕنٛدۍ حقوٗق چھِ زانٕنۍ۔ ییٚمۍ نہٕ 20 ؤرِین رۄب سٕنٛدۍ حقوٗق زٲنۍ، سُہ زانیٛا خاندارنہِ حقوٗق دۄن دۄہَن منٛز؟ سُہ خاندارِنۍ زانیٛا خاندار سٕنٛدۍ حقوٗق ترٛٮ۪ن دۄہَن منٛز؟ یِمن دۄنوٕنی بٲژَن چھُ موحد روزُن۔ اولاد دِنٕچ کٲم چھِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ اولاد دِنُک مٲلِک چھُ سُے۔ اولاد ہیٚکہِ نہٕ تٔمِس ورٲے کٕہٕنۍ تہِ دِتھ۔ یہِ گژھِ آسُن مُسلمانس عقیٖدٕ۔ اگر نہٕ دۄن ؤرین اولاد میوٗل کینٛہہ، منٛگو کٔمِس؟ منٛگو کٔمِس؟ منٛگو اللہ تبارک و تعالیٰ۔ وۄنۍ اگر اللہ تعالیٰ ہن کٲنٛسہِ اولاد سوٗز نیٚچُو، رحمت چھَنہ؟ کٲنٛسہِ سوٗزُن کوٗر، رحمت چھَنہ؟ رۄب وَنان، کٲنٛسہِ دِم نیٚچِی، کٲنٛسہِ دِم کورِ، کٲنٛسہِ دِم دۄنوَے، کٲنٛسہِ دِم نہٕ کِہیٖنۍ۔ مگر ییٚمِس سانہِ بیٚنہِ وٕنہِ کوٗر دی کایناتُک رۄب، کورِ متعلقن چھِ کٲشِر سٲری کران اعتراف، دَپان، کوٗر کیٛاہ گٔے؟ کوٗر چھِ رحمت، کوٗر چھِ رحمت، واقعی چھِ کوٗر رحمت۔ تِکیٛازِ اگر نہٕ کوٗر رحمت آسہِ ہا، تیٚلہِ کَتہِ بنایہِ ہا کورِ مول سُہ رسول اللہ صلی اللہ علیہ وسلم؟ یہِ کوٗر چھِ رحمت، مگر أمِس ہشہِ ماجہِ تہِ چھُ جواب تہٕ أمِس ہیرٕ بابس تہِ چھُ جواب۔ یۄس ہشہِ موج پننہِ نۄشہِ وَنہِ، ژٕ چھَکھ منحوس کوٗر، نعوذ باللہ، ژٕ چھَکھ منحوس، تِکیٛازِ ژےٚ زٲے گۄڈٕنیُکُے بچہٕ کورِ ہٕنٛدِ شکلہِ منٛز۔ اَمہِ سۭتۍ کیٛاہ چھُ یہِ ثٲبِت کران؟ گۄڈٕنیُک بچہٕ زاو رسول رحمت علیہ الصلوۃ والسلامن کیٛاہ ٲس؟ ژور کورِ آسہٕ رسول رحمت علیہ الصلوۃ والسلام۔ اور یُتھ ہیوٗ مینٹیلٹی تہٕ یُتھ ہیوٗ دٮ۪ماغ قٲیِم کرُن گرن منٛز، یہِ چھِ اَسہِ ختم کرنٕچ کوٗشِش کرٕنۍ۔ اللہ تعالیٰ دی کامیٲبی۔ أمِس بیٚنہِ ؤنۍ زِ نٮ۪مازٮ۪س پانٛژھ وقت پرٕنۍ، رمضان چہِ روزٕ تھاونہِ، بیٚیہِ پننِس عزتس کرٕنۍ حفاظت، بیٚیہِ چھُ جٲیز کامٮ۪ن منٛز پننِس بٲژس روزُن فرما بردار۔ کٕمن کامٮ۪ن؟ جٲیز کامٮ۪ن منٛز۔ اگر کُنہِ ساتن خاندارن خاندارنہِ ؤنۍ کانٛہہ سُہ کٲم یۄس نہٕ شرعی طور جٲیز آسہِ کینٛہہ، خاندارنہِ چھُنہٕ سُہ مانُن کینٛہہ۔ خاندار وَنہِ خاندارنہِ، "وَلہٕ شرک کرو"، خاندارنہِ چھُنہٕ مانُن کینٛہہ۔ اِوٕن اگر مول موج تہِ پننِس بچس وَنہِ، "ژٕ ٹھہراو شریٖک"، رۄب فرماوان أمِس نیٚچوِس مٲلِس ماجہِ ہُنٛد مٲنۍ زٮ۪نہٕ، نتہٕ چھُ مٲلِس ماجہِ متعلقن آمُت "وبالوالدین احسان"۔ یہِ جٲیز آسہِ، تہِ چھُ أمِس مانُن۔ یُس یہِ تُہُنٛد برادر چھُ، أمِس ؤنۍ زِ یورٕ گٔژھِتھ کہِ مولوی صٲبن ووٚن، گۄڈٕنیُک حق چھُے ژےٚ مہر ادا کرُن، یُس تۄہہِ وٕنکیٚنس الحمدللہ ادا کوٚروٕ۔ دوٚیِم حق چھُو تۄہہِ، یہِ تُہُنٛد بوے گژھِ أمِس سانہِ بیٚنہِ سۭتۍ وۄنۍ بودٕ باش سان، پیارٕ سان، محبت سان، مایہِ سان کتھ کرٕنۍ، غضب نہٕ کینٛہہ، شرارت نہٕ کینٛہہ۔ معموٗلی معموٗلی کتھن پٮ۪ٹھ گژھِ نہٕ لڑٲے ژوٚوٕنۍ۔ دپان دۄن بٲژن ہٕنٛز لڑٲے کیٛاہ؟ وہرٲژن روٗد، سُہ وہرٲژ مۄکلے۔ اور بیٚیہِ گژھِ یاد تھاوُن، یہِ وہرٲژ چھِ کٔشیٖرِ منٛزٕے یٲژَن، بیٚیہِ چھِنہٕ یہِ کُنہِ جایہِ۔ آز چھُنہٕ وہرٲژ ہُنٛد روٗد کینٛہہ۔ ییٚلہِ دۄن بٲژَن کُنہِ ساتَن نیاے گوٚو نا، اللہ بچٲیِن، سُہ نیاے چھُ پَتہٕ کورٹَس منٛز مۄکلان، طلاق کِس صوٗرتَس منٛز۔ أسۍ کَرو دُعا، یِمَن دۄن بَچَن کٔرِن آباد، أمِس سانہِ بیٚنہِ کٔرِن أمسٕے بَچَس سۭتۍ آباد، أتھۍ گَرَس منٛز کٔرِنَس آباد۔ أسۍ کَرو ایجاب و قبوٗل، تَمہِ پَتَن گژھِ اِنشاءاللہ مجلس اختتام۔ اللہ تعالیٰ کرِ تۄہہِ سارنٕے کامیٲبی تہٕ کامرٲنی عطا۔ أسۍ کرو ایجاب و قبول از بسم اللہ والحمد للہ والصلاة والسلام علی رسول اللہ وعلی آلہ واصحابہ ومن والاه، اما بعد۔ یتھ نکاحس چھُ یہِ سٲرٕے مجلس گواہ، روزِوا؟ انشاءاللہ۔ یتھ مجمس منٛز چھُ نکاح گژھان محمد رفیق گنایی صٲبُن، سانہِ بیٚنہِ سۭتۍ، أمِس ناو چھُ میٖما اختر اور أمِس چھُ وکیٖل نذیٖر احمد گنایی۔ تۄہہِ چھُ پننہِ مؤکلہ سٕنٛدِ طرفہٕ زٕ گواہ، اکھ چھُ عبدالمجیٖد گنایی، کُس چھُ؟ عبدالمجیٖد، بیٚیہِ چھُ عبدالرشیٖد ڈار صٲب۔ کم چھِ؟ ماشاء اللہ۔ محترم نذیٖر صٲب، میٖما اختر، أمۍ سُنٛد نکاح چھُ گژھان محمد رفیق گنایی ولد ولی محمد گنایی، یِم زن پٮ۪ٹھ کانہِ ہامہ ماگمس اندر چھِ روزان۔ دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز کیٛاہ تُہۍ چھِوا پننہِ مؤکلہ سُنٛد نفس محمد رفیق گنایی صٲبنِس زوجیتس اندر بخشان بعوض مہر 343,750 رۄپیہِ بصورت نقد و زیورات، یتھ منٛز 50,000 رۄپیہِ نقد، باقٕے چھُ زیورات۔ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ محترم نذیٖر صٲب، میٖما اخترو نکاح چھُ گژھان محمد رفیق گنایی صٲبس سۭتۍ۔ دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز کیٛاہ چٲنۍ بیٚنہِ تہِ چھا پننہِ اجازتہٕ پنُن نفس محمد رفیق گنایی صٲبنِس زوجیتس اندر بخشان بعوض مہر 343,750 بصورت نقد و زیورات؟ تِم چھا حظ بخشان؟ تِم چھا حظ بخشان؟ تِم چھا حظ بخشان؟ الحمدللہ۔ بہٕ کرٕ گُزٲرِش محترم ریاض احمد ملک صٲبس، تۄہہِ چھِ پننِس بچہٕ سٕنٛدِ طرفہٕ زٕ گواہ، اکھ چھُ غلام محمد گنایی صٲب تہٕ بیٚیہِ چھُ ہلال احمد گنایی صٲب۔ کُس چھُ ہلال صٲب؟ ہلال صٲب۔ محمد رفیق صٲب، یُس یہِ محمد رفیق گنایی صٲب چھُ، أمۍ سُنٛد نکاح چھُ گژھان سانہِ بیٚنہِ سۭتۍ، أمِس ناو چھُ میٖما اختر، دختر بالغہ علی محمد گنایی، یِم زن آر چندرہامہ پٹنس اندر چھِ روزان۔ دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز کیٛاہ تُہُنٛد بچہٕ تہِ چھا سانہِ بیٚنہِ ہُنٛد نفس پننِس زوجیتس اندر قبوٗل کران بعوض مہر 343,750 بصورت نقد و زیورات؟ تِم چھا حظ قبوٗل کران؟ تِم چھا حظ قبوٗل کران؟ تِم چھا حظ قبوٗل کران؟ بحیثیت وکیٖل تُہۍ تٔمِس، کیٛاہ تُہۍ چھِوا بحیثیت وکیٖل أمِس محمد رفیق گنایی صٲبنہِ خٲطرٕ سٲنۍ بیٚنہِ قبوٗل کران؟ قبوٗل چھِو حظ کران؟ قبوٗل چھِو حظ کران؟ الحمدللہ رب العالمین۔ دۄن بٲژن کرو سُے دعا یُس یِمن دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِن دۄنوٕنی بٲژن آباد، رب کٔرِن دۄنوٕنی بٲژن کامیاب۔ اللہ تعالیٰ کٔرِن أمِس سانہِ بیٚنہِ أمسٕے بچس سۭتۍ آباد، أتھۍ گرس منٛز کٔرِنس آباد۔ کائنات کہِ رب، یِمن یِمن نکاح کٔرِتھ تِمن کر سکوٗن عطا، تِمن کر اطمینان عطا، تِمن کر چین عطا، تِمن کر راحت عطا۔ کائنات کہِ رب، یتھ مجمس منٛز یُس بیمار، ربا تِمن کر شفا۔ گرن منٛز بیمار تِمن شفا، مستوراتن منٛز بیمار تِمن شفا، بچن منٛز بیمار تِمن شفا، یتھ مجمس منٛز یُس بیمار تٔمِس کر شفا۔ کائنات کہِ رب، اسہِ چھُ محترم شبیر صٲب یتھ جایہِ پٔتمہِ لٹٮ۪ن گوٚو یہِ اکہِ حٲدثُک شکار۔ ربن کوٚر کٲفی زیادٕ سہل کرم احسان۔ پروردگارا مزید کرُس شفایہِ کامل، شفایہِ عاجل کرُس عطا۔ پروردگارا یِم یِم دُنیا درٛامٕتۍ تِم کرُکھ مغفور مرحوم۔ ربا تِم کرُکھ مغفور مرحوم۔ کُلِ متانِ محمدس کر مغفرت، مےٚ تہٕ حاضر ارواحن کر مغفرت۔ اسہِ چھُ یتھ جایہِ اکھ کڈنی پیشنٹ اکھ۔ پروردگار، یہِ کڈنی پیشنٹ وول شخص تہٕ بالخصوص أمۍ سٕنٛدۍ گرِکۍ، یِم آسن وٕنکیٚنس کٲفی زیادٕ پریشٲنی ہٕنٛدِس عالمس منٛز، آہو زٲری آسن یِم کران۔ شفا دِنہٕ وول چھُکھ ژٕے۔ اسہِ چھُ یقیٖن تہِ ژےٚ پٮ۪ٹھ، یُس دود ژٕ سوزکھ، تتھ چھُکھ ژٕ خزانہٕ منٛز شفا تہِ سوزان۔ ربا، أمِس بٮ۪مارس کر شفا، شفایہِ کامل کرُس عطا، شفایہِ عاجل کرُس عطا۔ بیٚیہِ چھِ شاہدہ علی اور بیٚیہِ چھِ أمِس بچہِ، یِم تہِ بیمار، پروردگارا، یِمن دۄنوٕنی تہِ کر شفا، شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ یِم باقٕے بیمار، تِمن تہِ کر شفا۔ یُس میون عزیٖز محترم، کینٛہہ منٹ ما گژھن مےٚ لیٹ، یُس سون عزیٖز محترم اسہِ پننٮ۪ن نظرن تل چھُ ہمیشہِ، مےٚ کوٚر راتھ اوترٕ تٔمِس کشتواڑس اندر تہِ دعا، مڈوا وٲڈونس اندر تہِ دعا، ییٚلہِ تتہِ عظمت رسول کانفرنس ٲس۔ اسہِ ووٚن تتہِ تہِ، یہِ بچہِ چھُ وٕنکیٚنس کٲفی زیادٕ پریشان اور أمۍ سُنٛد مول چھُ تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ پریشان۔ زانہِ سُہ مول ییٚمِس رۄبن اکُے اولاد دیُتمُت آسہِ، پتہٕ آسٮ۪س یہِ اولاد تہِ بٮ۪مار، أمِس اولادس تہِ آسٮ۪س آزمٲیش۔ یِمن دۄن بٲژن ہٕنٛدِ وننہٕ مُطابق، اسہِ چھِ دۄنوٕنی بٲژن أشس تہٕ بیٚیہِ بتس آسان شامس کُنُے آسان۔ اسہِ چھُنہٕ سکوٗن کینٛہہ، اسہِ چھُنہٕ اطمینان کینٛہہ، تِکیازِ یُس یہِ بچہِ اسہِ بٕتھِ کنٮ۪تھ چھُ، یہِ چھُ اسہِ بالفاظ دیٖگر کُنی أچھ، یہِ چھُ کُنی أچھ گاش۔ مُمکِن چھُ بیٛاکھے نیٚچوٗ آسٮ۪کھ، کوٗرا آسٮ۪کھ، یہِ اولاد سُنٛد محبت ما گژھِ ہا تقسیٖم، مگر اتہِ یوٗت محبت، یہِ چھُ اکُے بچہِ، یہِ چھُ رۄب سُنٛد دیُن اکُے اولاد۔ أمۍ سٕے اولادس چھِ آزمٲیش۔ رۄبا، یہِ مول موج کڑُن ییٚمہِ آزمٲیشہِ منٛز۔ گۄڈٕ اکھ تکلیٖف، گۄڈٕ اوسُس کنن تکلیٖف، لٔگۍ 20 لچھ رۄپیہِ کنن، 20 لچھ رۄپیہِ لٔگۍ أمِس کنن۔ گوٚو مِشیٖنری ذٔریعہٕ ہیوٚت أمۍ بوزُن۔ یہِ مول چھُ دپان، مےٚ نہ حظ چھُنہٕ 20 لچھن ہٕنٛدۍ غم کینٛہہ، مےٚ چھُ ییٖژاہ اَمہِ ساتَن دِل پھلان، ییٚلہِ میٲنِس آلوَس پٮ۪ٹھ چھُ مےٚ اورٕ نیٚچوٗ آلو کران، تِکیازِ وۄنۍ گوٚو أمِس بوزنُک طاقت پٲدٕ اَمہِ چیٖزٕ سۭتۍ کہِ اَسہِ کوٚر أمِس علاج و معالجہ، أمِس چھِ کلس منٛز کیٛاہ تامَتھ تِم راڈٕ وغیرہ ترٲیِتھ، ییٚمہِ کہِ ذٔریعہٕ أمۍ سُنٛد بچہٕ چھُ بوزان۔ مگر کیٛاہ پتہ ٲس مٲلِس، أمِس مٲلِس ترٛایہِ نہٕ اَکٕے آزمٲیش أمِس بچس کایناتُک رۄب کینٛہہ۔ أمِس بچس چھُ وۄنۍ بیٛاکھ آزمٲیش، یہِ سمکھیو مےٚ حرمس منٛز، تتہِ تہِ کوٚرُس زارٕ پار، ییٚتہِ تہِ کروس دُعا۔ ونن وول چھُ کمزور، ونن وول چھُ خطا کار، مگر تُہۍ چندرہامٕکۍ، کانہِ ہامٕکۍ اور یتھ علاقس اندر روزن وٲلۍ، تُہۍ چھِنو کایناتٕکۍ رۄبن نوٲزمٕتۍ۔ یِم سفید ریشہِ وٲلۍ بُزرگ یُتھُے آمیٖن کرن، ضروٗر کرِ قبوٗل حضرت اللہ جل شانہ جل ذکرہ۔ أمِس مٲلِس ترٲو کایناتٕکۍ رۄبن وۄنۍ بیٛاکھ آزمٲیش۔ اوٚتام اوسُس کنن ہُنٛد تکلیٖف بچس، وۄنۍ چھُ أچھن تکلیٖف۔ یہِ آو اوترٕ، بچہٕ ہٮ۪تھ آو سٲنِس کالجس پٮ۪ٹھ۔ مےٚ کوٚر بچس سۭتۍ تہِ مُلاقات۔ مےٚ ووٚن بچس، "وَن سا گوٚبرا، کیٛاہ دٔلیٖل چھِ گژھان؟" دوٚپُن، "بیٛاکھ آزمٲیش چھِ اللہ تعالیٰ ہن ترٲومٕژ۔" بچہٕ چھُ سیونتھس پران، بچہٕ چھُنہٕ زیادٕ بوٚڑ کینٛہہ، یہِ چھُ سیونتھس پران بچہٕ۔ مےٚ ووٚنمَس، "کیٛاہ آزمٲیش چھِ آز؟" دوٚپُن، "مےٚ حظ چھِ آزمٲیش آز، اوٚتام اوس مےٚ کنن تکلیٖف، وۄنۍ چھُ مےٚ أچھن تکلیٖف۔" مول أمۍ سُنٛد چھُنہٕ ہٮ۪کان ؤنتھٕے، سُہ چھُ لگاتار چشمو کِنۍ اوٚش، تٔمِس چھِنہٕ اَمہِ جِگرٕ پٮ۪ٹھ آواز کھسان کینٛہہ۔ مےٚ دیُت أمِس دِلاس ہنا، مےٚ ووٚنمَس، "ژٕ وَن کیٛاہ دٔلیٖل چھُ؟ اَسہِ تامَتھ چھُ حق مُسلمانَن خٲطرٕ دُعا منٛگُن۔ منٛگو کاینات کِس رۄبَس، ضروٗر کھولہِ وَتھ حضرت اللہ جل شانہ۔" دوٚپُن، "مےٚ حظ چھِ آز سُہ آزمٲیش، یۄس آزمٲیش مےٚ جِگر چھِ ژَٹان، یۄس آزمٲیش مےٚ کلیج چھِ پھاٹوان۔" مےٚ ووٚنمَس، "وجہ کیٛاہ؟" دوٚپُن، "یانۍ مغرب نٮ۪ماز چھِ واتان، میٲنِس بچس چھُ چشمن تہِ مغرب گژھان، أمِس چھُنہٕ شام پتن أتھۍ یِوان کینٛہہ۔ یانۍ فجر پھلان چھُ، میٲنِس بچس چھُ چشمن گاش یِوان۔" دوٚپُن، "تَمہِ وقتہٕ چھُم کٲفی زیادٕ تکلیٖف گژھان دِلس، ییٚلہِ مےٚ یہِ بچہٕ چھُ شامس ونان، 'ابوٗ جی، مےٚ کر تھپھ، مےٚ نیر باتھ روٗم سۭتۍ، ابوٗ جی، مےٚ کر تھپھ، بہٕ اژٕ ہا کِچنس منٛز۔'" دوٚپُن، "یہِ حظ چھُ مےٚ کٲفی زیادٕ ستاوان۔ اے عرشِ مجیٖد کہِ رحمان، ژٕے چھُکھ تمامن شفا دِنہٕ وول، أمِس بچس تہِ کر شفا، شفایہِ کامل کرُس عطا، شفایہِ عاجل کرُس عطا۔ یِم ییٚمہِ علاقٕکۍ بیمار، تِمن تہِ کر شفا، یتھ مجمس منٛز یِم بیمار، تِمن تہِ شفا، مستوراتن منٛز تہِ آسن بیمار، تِمن شفا۔ پروردگارا، اسہِ مُسلمانن کر پانہٕ ؤنۍ بھایی چارہ عطا، اتحاد و اتفاق کر عطا، قرآن و سنت دِ ماننُک زاننُک توفیق، توحید و سنت کہِ نوٗرٕ سۭتۍ کر مالا مال۔ اے عرشِ مجیٖد کہِ رحمان، یِمن سانٮ۪ن عزیٖزن تہٕ شفیٖقن کر دیٖنُک لباس عطا، اسلامُک لباس عطا، سانٮ۪ن کورٮ۪ن ہمشیرن تہِ ول حیاہُک لباس، عصمتس کرُکھ رٲچھ، عزتس کرُکھ رٲچھ، یِمن سانٮ۪ن گۄلابن تہِ کر رٲچھ، دیٖنِ اسلام سۭتۍ دِ توفیٖق، دیٖنِ اسلام سۭتۍ کر مالا مال۔ یہِ چھِ پنٕنۍ محترم تہِ سۭتۍ، اللہ تعالیٰ کٔرِن یِمن تہِ خیرِ دارین عطا، یِمن تہِ کٔرِن رٕژر عطا، ییٚتہِ تہِ تھٲیِنکھ سلامت، تتہِ تہِ تھٲیِنکھ سلامت۔ یِمن ییٚمہِ ساتن تہِ أسۍ ونان چھِ، یِم چھِ پنُن پان تھاوان پیش پیش۔ اللہ تعالیٰ کٔرِن یِمن تہِ فضل و کرم عطا۔ یِمن چھِ گرِکۍ ہنا ناٹھیٖک پہم، اللہ تعالیٰ کٔرِن تِمن تہِ شفا۔ باقٕے ییٚمہِ علاقٕکۍ یِم تہِ سٲنۍ یِم لۄکٕٹۍ لۄکٕٹۍ گوٚبٕرۍ، اللہ تعالیٰ کٔرِن یِمن تہِ دیٖنِ اسلامُک ہدایت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِمن مےٚ ناو ہیٚتۍ، یِمن اَن تشریٖف برونٛٹھ کُن اور یِم کرن یتھ کاغدس حظ دستخط، ییٖتِس کالس یی مؤذن تہٕ سُہ پرِ حظ بانگ۔